اوے گوٚنٛڈ امام بخاریَن باب۔ کٔمۍ گوٚنٛڈ باب؟ امام بخاری رحمۃ اللہ علیہ۔ العلم قبل القول والعمل۔ علم حٲصِل کرُن چھُ کلام کرنہٕ برونٛٹھ تہٕ عمل کرنہٕ برونٛٹھ فرض۔ توے لیوٚکھ علماہو، اسہِ چھُ تشویش، یۄس عمل علمہٕ بغٲر یی کرنہٕ، سُہ عمل گٔژھ قبوٗلٕے کرُن ذاتِ پاکہِ حضرت اللہ۔ مسجد چھِ امے موٗجوٗب، جمعہ چھُ امے موٗجوٗب، اجتماع چھُ امے موٗجوٗب، درسگاہ چھُ اوے موٗجوٗب، تاکہِ أسۍ کرو گۄڈٕ علم حٲصِل۔ کُس علم؟ یُس علم دِنہِ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کیٛاہ؟ تِمو ووٚن، بہٕ چھُسو تۄہہِ کامل رہبر، بہٕ چھُسو تۄہہِ کامل، مگر اپناے کُس؟ لمن کان یرجو اللہ، ییٚمِس تۄہہِ منٛز پژھ مےٚ چھُ گژھُن اللہ تعالیٰ سٕنٛدِس دربارس کُن واپس، تتہِ یی میٲنۍ عمل چیک کرنہٕ۔ گۄڈٕنیُک پیمان، گۄڈٕنیُک یی یتھ لاگنہٕ پیمانہٕ، یہِ ٲسا رۄبہٕ سٕنٛدِ خٲطرٕ؟ اخلاص چھُ اَسہِ سارنٕے، مگر دوٚیِم پیمانہٕ یی تتھ لاگنہٕ، اتھ اوسا طریٖقہٕ کٔمۍ سُنٛد؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر اتھ طریٖقہٕ اوس سُنی سُنایی بنی بنایی، اگر طریٖقہٕ اوس مٲلۍ تہِ کوٚر یی، ماجہِ تہِ کوٚر یی، 300 ؤری ووت یی کران، 400 ؤری ووت یی کران، 500 ؤری ووت یی کران، أمۍ آسہِ نہٕ پنُن پیغمبر پوٚرمُت کینٛہہ صلی اللہ علیہ وسلم، رۄب سٕنٛدِس دربارس منٛز چلہِ نہٕ یہِ کینٛہہ۔ میون بٕڈِبب اوس یہِ کران، میون پردادا اوس یہِ کران، اسہِ ووت 200 ؤری یہِ کران، اسہِ ووت 300 ؤری یہِ کران۔ ییٚلہِ قرآنِ مجیدُک تُہۍ دوٚیمُے سوٗرٕ کھوٗلِو، یۄس از چھُ قرآنِ مجیدس ترتیٖب۔ گۄڈٕنیُک سوٗرٕ چھُ سورہ فاتحہ، دوٚیِم سوٗرٕ کُس چھُ؟ سورہ بقرہ۔ تتہِ چھُ ہٲوِتھ، وَإِذَا قِيلَ لَهُمُ اتَّبِعُوا مَا أَنزَلَ اللَّهُ قَالُوا بَلْ نَتَّبِعُ مَا أَلْفَيْنَا عَلَيْهِ آبَاءَنَا أَوَلَوْ كَانَ آبَاؤُهُمْ لَا يَعْقِلُونَ شَيْئًا وَلَا يَهْتَدُونَ۔ ییٚلہِ حض ژٕ یِمن ونان چھُکھ، ؤلِو تتھ پتہٕ پتہٕ پٔکِو، یِہوٚے چھِ سٲنۍ دعوت، ؤلِو تتھ پتہٕ پتہٕ پٔکِو، یہِ مےٚ اللہ تعالیٰ ہن نٲزِل۔ بس یِہوٚے چھُ کامیٲبی ہُنٛد راز تہٕ یِہوٚے چھِ سٲنۍ کتھ تہٕ یِہوٚے چھِ سٲنۍ وتھ۔ اکھ مثال دِمہٕ بہٕ، تۄہہِ یی کتھ سمجھ۔ بٔڑ عیٖد چھِ یِنہٕ واجِنۍ۔ وۄنۍ بوٗزِو تُہۍ مولوی صٲبن نِش، أڑۍ ونن یہِ چھِ سُنتِ مؤکدہ، أڑۍ ونن یہِ چھِ واجب۔ کۄس؟ قربٲنی۔ سنن ترمذی کھوٗلزیو تُہۍ، یِہوٚے سوال کوٚرُکھ عبداللہ ابن عمر رضی اللہ عنہس۔ سٲیلن کوٚر سوال، سأل سائل۔ سٲیلن کوٚر سوال۔ کٔمِس کوٚرُن سوال؟ عبداللہ ابن عمر رضی اللہ عنہ۔ فرمونس، أَهِيَ وَاجِبَةٌ؟ قربٲنی چھِ حض وٲجِب؟ وٕچھ جواب کیٛاہ دیُتنس۔ دوٚپنس، ضَحَّى رَسُولُ اللَّهِ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ وَالْمُسْلِمُونَ۔ پرٛژھن والہِ، بہٕ چھُسے ونان، مےٚ چھُ وٕچھمُت قربٲنی کران محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ وٕچھِم تِمن سۭتۍ قربٲنی کران مُسلمان۔ تتہِ اوس نہٕ یہِ سوالٕے، مےٚ وَن حض، یہِ چھا وٲجِب، یہِ چھا سُنت، یہِ چھا مُستحب؟ تِم کیٛاہ ٲسۍ کران کٲم؟ تِم ٲسۍ وٕچھان عمل کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسۍ نہٕ امہِ پتہٕ چٲنۍ تہٕ میٲنۍ پٲٹھۍ بہانہٕ ژھاران۔ یہِ چھا حض سُنت، یہِ چھا حض وٲجِب، یہِ چھا حض مُستحب؟ تِم ٲسۍ وٕچھان کانٛہہ تہِ عمل بجانن محمد رسول اللہ صلی اللہ علیہ وسلمس۔ تِمن اوس نہٕ ذہنس منٛز یہِ فطور کینٛہہ، کُنہِ جایہِ ما نیرِ اتھ گُنجٲیش، اگر نہٕ بہٕ یہِ کرٕ، بہٕ ہٮ۪کہٕ امہِ بغٲر تہِ مُسلمان ٲسِتھ۔ سٲیِل چھُ بیٚیہِ کران سوال، أَهِيَ وَاجِبَةٌ؟ ہتہٕ حض مےٚ وَن حض، یہِ چھا ضروٗری؟ فرمونس، أَلَا تَعْقِلُ؟ ژےٚ چھے نا عقلا وقلا کینٛہہ؟ بہٕ چھُسے نا ژےٚ جواب دِوان۔ ضَحَّى رَسُولُ اللَّهِ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ وَالْمُسْلِمُونَ۔ اسہِ نِش کتہِ اوس یہِ پیمان، یہِ معیار؟ أسۍ ہٮ۪کہٕ ہاو پرٛژھِتھ محمد رسول اللہ صلی اللہ علیہ وسلمس، مےٚ وَن حض، یہِ چھا مستحب، یہِ چھا سنت، یہِ چھا فرض؟ أسۍ ٲسۍ وٕچھان عمل کران محمد رسول اللہ صلی اللہ علیہ وسلم، أسۍ ٲسۍ پتہٕ کنۍ گژھان عمل پیرا۔ أسۍ دوٗرے یوٗتاہ، أسۍ چھِ پرٛٮ۪تھ کُنہِ چیٖزس منٛز گُنجٲیش ژھانڈان۔ اگر یہِ چیٖز میانہِ خٲطرٕ آسہِ ریلیکزیشن، بہٕ کرٕ ہا نہٕ یکھ عمل تہِ، بہٕ کرٕ ہا نہٕ یکھ عمل تہِ، بہٕ کرٕ ہا نہٕ یکھ عمل تہِ کینٛہہ۔ نتیٖجہٕ درٛاو، سون دیٖن گوٚو کنفاین دۄن ترٛٮ۪ن چیٖزن سۭتۍ۔ سٲنِس دیٖنس روٗز نہٕ سۄ تصویٖر کینٛہہ، یۄس تصویٖر ترٛٲیِتھ گٔیاو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا. وقال الله تعالى في مقام آخر: وأن هذا صراطي مستقيما فاتبعوه ولا تتبعوا السبل فتفرق بكم عن سبيله ذلكم وصاكم به لعلكم تتقون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم إنا نسألك العفو والعافية والمعافاة الدائمة في الدين والدنيا. اللهم انصر الإسلام والمسلمين وأذل الكفر والمشركين والشرك واليهود والنصارى في كل مقام. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. غمزدہ چھُس یا رب، آسرا کردم، غمزدہ چھُس یا رب آسرا کردم، مفلسا چھُس یا رب آسرا کردم، مفلسا چھُس یا رب آسرا کردم۔ چھُس گۄناہگار، چھُس خطا کار، چھُس سیاہ کار مولا۔ رۄبا چھُس گۄناہگار، چھُس خطا کار، چھُس سیاہ کار مولا۔ در گذر، در گذر آسرا کردم، در گذر، در گذر آسرا کردم۔ مفلسا چھُس یا رب آسرا کردم۔ چھُس بہٕ بیمار، چھُس بہٕ لاچار، کس بہٕ منٛگہٕ دادٮ۪ن دوا۔ رۄبا چھُس بہٕ بیمار، چھُس بہٕ لاچار، کس بہٕ منٛگہٕ دادٮ۪ن دوا۔ از دوا ژٕے، از شفا آسرا کردم۔ از دوا ژٕے، از شفا آسرا کردم۔ مفلسا چھُس یا رب آسرا کردم۔ چھِ مےٚ سٲری دَکہٕ دِوان، دَکہٕ دِوان مولا۔ رۄبا چھِ مےٚ سٲری دَکہٕ دِوان، دَکہٕ دِوان مولا۔ گژھٕ بہٕ کوٚت ژےٚ سوا آسرا کردم۔ گژھٕ بہٕ کوٚت ژےٚ سوا آسرا کردم۔ غمزدہ چھُس یا رب آسرا کردم۔ مفلسا چھُس یا رب آسرا کردم۔ حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق زیبا تہٕ شایع۔ تمام اللہ تعالیٰ سٕنٛدٮ۪ن چُنیدٕ بندن، انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن کُن درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ اُمت کِس رہبر ادنم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وآلہ واصحابہ وسلم تسلیما کثیرا کثیرا۔ بحیثیت مسلمان چھُ سون اعلان، یقین، ایمان۔ اور أسۍ چھِ سمجھان، یِہوٚے چھُ سون شرف و وقار، عزت و عظمت۔ اسہِ چھُ ییٚمہِ کتھِ ہُنٛد اعتراف، یہِ چھُ اسہِ رب العالمین سُنٛد احسان، فضل تہٕ کرم۔ اللہ تعالیٰ ہن چھِ سانہِ رہبری تہٕ رہنمٲیی خٲطرٕ سُہ عظیم المرتبت پیغمبر صلی اللہ علیہ وسلم مبعوث کوٚرمُت۔ یِہٕنٛز رہبری ہر لحاظ چھِ مکمل، مدلل تہٕ مفصل۔ یِہٕنٛزِ رہبری پتہٕ نہ چھِ اسہِ بیٚیہِ کُنہِ رہبری ہٕنٛز اجازت تہٕ نہ ضروٗرت۔ کیازِ عربی پٲٹھۍ چھِ ونان، الفضل ما شہدت بہ الاعداء، یا چھِ ونان، الحق ما شہدت بہ الاعداء۔ حق گوٚو سُہ فضل، احسان، ریگارڈ، آنر، ریسپیکٹ گوٚو سُہ، ییٚمِچ گوٲہی دُشمن تہِ دی۔ دُشمن دٔپِتھ گوٚو یُس بے دیٖن آسہِ، ییٚمۍ نہٕ ایمان آسہِ اوٚنمُت، تِہُنٛد تہِ چھُ مانُن۔ In my opinion, he must be called the savior of humanity. یہِ چھُ برنارڈ شاہ ونان، ییٚمِس 1925 منٛز نوبل پرائز دِنہٕ آو، ییٚمۍ کِتاب لیٚچھ دی جینوین اسلام۔ یہِ چھُ ونان، I have studied the Prophet of Islam. مےٚ پوٚر تُہُنٛد پیغمبر۔ سٲری پٔرِو صلی اللہ علیہ وسلم۔ آز چھِ تھوڑا اُرن ہٲلِس نِندرٕے مےٚ باسان۔ حلقسٕے چھِ تھوڑا نِندٕر۔ بیدار روزنٕچ چھِ ضروٗرت۔ کیازِ أڑہن شۄنٛگۍ أسۍ تہٕ أڑہن سٲیِکھ۔ ییٚلہِ أسۍ پانہٕ تہِ ٲسۍ نِندرِ مٔتی، اَسہِ چھِ شۄنٛگُن تہٕ ساوُن آسان۔ یہِ چھُنہٕ کمال، بہٕ چھُس پانٛژھ وقت نٮ۪ماز پران، یُتھ نہٕ کٲنٛسہِ خیال آسہِ۔ پانٛژھ وقت نٮ۪ماز چھِ تِم تہِ پران، یِمن نہٕ وُنہِ وضوٗ تہِ چھُ تگان کرُن کینٛہہ۔ کمال چھُ میون کیٛاہ چھُ دیٖنی طور کنٹریبیوشن پننہِ سوسایٹی۔ میانہِ ذٔریعہٕ چھا درسِ قرآنُک اہتمام، درسِ حدیثُک اہتمام؟ بہٕ چھُسا اعتقاد گوٚمُت ہیٚچھن، عبادات گوٚمُت ہیٚچھن، معاملات گوٚمُت ہیٚچھن، اخلاقیات گوٚمُت ہیٚچھن؟ اَسہِ چھُ پننہِ جایہِ خیال، أسۍ گٔے بٔرۍ۔ مےٚ ہسا چھِ شاید ماہِ رمضان پٮ۪ٹھ برابر وُنیُک تام پنُن وقت دیُتمُت پانٛژن وقتن نٮ۪مازن منٛز پیش کٔرِتھ۔ پتہٕ کۭژاہ چھِ مےٚ دیٖنی طور خدمت، تتھ کُن چھُنہٕ یتھ قومس حٮ۪س کینٛہہ۔ اصل چھُ ییٚمہِ اُمتُک انتخابٕے دیٖن پروپگیٹ کرنہٕ خٲطرٕ۔ مےٚ کُن تھٲیزیو تُہۍ خیال۔ ییٚلہِ پٔتمٮ۪ن قومن اوس یِوان زوال، تتہِ اوس یِوان بیٛاکھ پیغمبر۔ سٲری پٔرِو علیہ الصلوۃ۔ ییٚلہِ یتھ اُمتس کُن ترٛاوو نظر، یتھ اُمتس کُن یُس پیغمبر آو صلی اللہ علیہ وسلم، امہِ پتہٕ یِیا بیٚیہِ کانٛہہ پیغمبر؟ تِمن کیٛاہ چھُ رۄبن ووٚنمُت؟ خاتم النبیین صلی اللہ علیہ وسلم۔ یُس تِمن پیغمبرٕے یوت زانہِ، تٔمۍ کٔر نہٕ نبوتٕچ حق ادائیگی۔ تِم چھِ پیغمبر زاننس سۭتۍ سۭتۍ زانٕنۍ خاتم النبیین صلی اللہ علیہ وسلم۔ تِمو ووٚن، وۄنۍ چھِ پیغمبرانہٕ ذمہٕ دٲری میٲنِس اُمتس۔ اسہِ کۄس ذمہٕ دٲری چھِ؟ یۄس اسہِ برونٛہہ نکھٕ ٲسۍ والان کم؟ انبیاء علیہم الصلوۃ والسلام۔ سۄے ذمہٕ دٲری چھِ اُرن حال کِس مُسلمانس۔ سۄے ذمہٕ دٲری چھِ زرٲرۍ پٲرۍ کِس مُسلمانس۔ سۄے ذمہٕ دٲری چھِ بٹنگ کِس مُسلمانس۔ مےٚ ؤنۍ تو، پیغمبر یِم تہِ آیہِ علیہم الصلوۃ والسلام، تِمو ووٚنہ زا أسۍ تھٔکۍ؟ کٲنٛسہِ پیغمبرن چھا ووٚنمُت؟ کانٛہہ پیغمبر چھا پننِس مِشنس منٛز گوٚمُت کُنہِ ساتہٕ سپیڈ بریکر دِوان پیش کٔرِتھ، نہ سا ونٛدس چھُس بہٕ بیدار، رٮ۪تہٕ کالہِ چھُس نہٕ بہٕ بیدار؟ تِمو چھا کُنہِ ساتہٕ پننہِ دعوتُک مِشن سُستی منٛز کوٚرمُت پیش؟ سُہ طائف اوسا، سُہ احد اوسا، سُہ مکہ اوسا، سُہ مدینہ اوسا؟ أسۍ چھِ زٕ ترٛےٚ چیٖز کرنہٕ پتہٕ تھکاوٹ محسوٗس کران۔ غٲر مُسلِم چھُ ونان، مےٚ پوٚر تُہُنٛد پیغمبر صلی اللہ علیہ وسلم۔ اگر اُرن حال کِس مُسلمانس، ویٖرِ کِس مُسلمانس، گُرِ کِس مُسلمانس ونو، کٔژ پٔرسنٹ چھِ سانٮ۪ن گرن منٛز تِم، یِمو اکھ کِتاب آسہِ سیٖرتٕچ پٔرمٕژ برابر ولادت باسعادت پٮ۪ٹھ انتقالس تام؟ شاید ہیٚکہِ نہٕ یتھ مجموعس منٛز تہِ کانٛہہ اتھٕ تھوٚد تُلِتھ یُس دپہِ، بہٕ ہٮ۪کہٕ دعویٰ کٔرِتھ، مےٚ چھِ پٔرمٕژ رحیق المختوم برابر گۄڈنِکۍ صفہٕ پٮ۪ٹھ ٲخری صفس تام۔ پٔرمٕژ چھا؟ وٕچھ حظ، یہِ چھِ اَسہِ پننہِ جایہِ، یہِ چھِنہ ہمساے أسۍ، ییٚتہِ ہٮ۪کو أسۍ کھُلہٕ کتھ کٔرِتھ، ییٚتہِ ما لایہِ وایہِ کانٛہہ۔ اگر ییٚتہِ تیزر تہِ کرو، ییٚتہِ ہیٚکہِ نہٕ چوب ووب دِتھ کانٛہہ، یہِ چھُ اَسہِ ہمساے، الحمدللہ۔ مگر دعوہس گژھِ نا دلیل تہِ آسٕنۍ سۭتۍ۔ وۄنۍ ما ہیٚکہِ اُرن حالِک ؤنِتھ، أسۍ چھِ راتھ بنیمٕتۍ، وۄنۍ ہیوٚکنو تۄہہِ تہِ 20، 22 ؤری گژھٕنۍ۔ ہیٚتنو نا؟ 22 ؤرین منٛز چھِ پیغمبر کریم صلی اللہ علیہ وسلم آو حجۃ الوداع کِس موقعس پٮ۪ٹھ بقول امام ابو زرعہ، سٲری پٔرِو رحمت اللہ، یہِ گوٚو امام مسلم سُنٛد وۄستاد۔ سُہ چھُ ونان، میانہِ علمہٕ مطابق ٲسۍ حجۃ الوداع کِس موقعس پٮ۪ٹھ پیغمبر صلی اللہ علیہ وسلمس 1,14,000 صحابہ سۭتۍ۔ حجۃ الوداع کر گوٚو؟ 10 ہجری منٛز۔ کٔژ ہجری منٛز؟ 10 ہجری منٛز۔ 8 ہجری منٛز گوٚو فتح مکہ۔ گۄڈٕنیُک حج کوٚر مُسلمانو فرض گژھنہٕ پتہٕ 9 ہجری منٛز۔ 9 ہجری ہٕنٛدِس حجس اوس امیر ابا بکر صدیق رضی اللہ، یُس 10 ہجری منٛز پانہٕ کوٚر حج محمد رسول اللہ صلی اللہ علیہ وسلم۔ تتھ منٛز ٲسۍ 1,14,000 صحابہ۔ گوٚو امیُک مطلب، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدۍ 13 ؤری مکس منٛز، 10 ؤری کتہِ؟ 13 ؤرین ٲسۍ کم از کم کٔرمٕتۍ تیار پیغمبر صلی اللہ علیہ وسلمو ٹچنگ 1.5 لچھ مُسلمان۔ کوٗتاہ؟ ژٕ تہٕ بہٕ دِمو نظر، بہٕ تہِ ہیوٚتنَس وۄنۍ بٔڑُن، تُہۍ تہِ ہیٚتنو بٔڑِن۔ چانہِ تہٕ میانہِ ذٔریعہٕ چھا کانٛہہ بے نمٲز نمٲز بنیومُت؟ یُس نہ بے نمٲز اوس میانہِ زندگی منٛز، مےٚ چھا تٔمِس پٮ۪ٹھ محنت کٔرمٕژ؟ مےٚ چھا سُہ نمٲزۍ بنوومُت؟ ہیٚکیٛاہ کانٛہہ ؤنِتھ، مےٚ چھِ ژور نفر بنٲومٕتۍ پننہِ زندگی منٛز، یِم بے نمٲزۍ ٲسۍ، تِم چھِ مےٚ بنٲومٕتۍ با نمٲزۍ؟ ہیٚکیٛاہ کانٛہہ ؤنِتھ، ژور نفر چھِ مےٚ تِم بنٲومٕتۍ قرآن خوان، یِم نہٕ میانہِ زندگی منٛز قرآن خوان ٲسۍ، مےٚ بنٲوۍ تِم قرآن زانن وٲلۍ؟ ہیٚکیٛاہ کانٛہہ ؤنِتھ؟ ہیٚکیٛاہ کانٛہہ ؤنِتھ، مےٚ چھِ کانٛہہ مُشرِک اوٚنمُت توحیٖدس کُن، یُس شرک اوس کران، مےٚ چھُ تٔمِس پوٚرمُت لگاتار رٮ۪تس۔ مےٚ چھِ أکِس نفرس پٮ۪ٹھ کٔرمٕژ کنٹِنیوسلی رٮ۪تس محنت، سُہ ترٛاونو مےٚ شرک، سُہ اوٚن مےٚ توحیٖدس کُن۔ ہیٚکیٛاہ کانٛہہ ؤنِتھ؟ یہِ چھِ اَسہِ پننہِ جایہِ کتھ۔ غٲر مُسلِم چھُ دپان، مےٚ پوٚر تُہُنٛد پیغمبر صلی اللہ علیہ وسلم، the wonderful main. تِمو کوٚرُس بہٕ حیران۔ کیٛاہ کوٚرہس؟ تِمو لٔڑۍ 23 غزوات۔ کٔژ؟ 23۔ 23 غزواتن منٛز چھُ لیکھنہٕ یِوان، تاریخس منٛز گٔے دُطرفان 1038 یا 52۔ 1038 یا۔ اتھ مقابل پٔرۍزیو تُہۍ First World War, Second World War، تتھ منٛز کۭتیاہ آیہِ تہہ تیگ کرنہٕ۔ یوکرین وار یُس نہٕ وُنہِ تہِ چھُ تھمان، تتہِ کۭتیاہ گٔے؟ اپٲری شام، اپٲری فلسطین، اپٲری کویت، اپٲری عراق، پتہٕ پٔرِو گلف، پتہٕ پٔرِو پنُن برِ صغیر۔ وٕچھِو تُہۍ معموٗلی لڑایہِ پٮ۪ٹھ کۭتیاہ انسان چھِ یِوان تہہ تیگ۔ رسول اللہ صلی اللہ علیہ وسلمو کۭتیاہ غزوات لٔڑۍ؟ 23۔ غزوات گوٚو غزوٕ منٛز درٛامُت۔ غزوٕ گوٚو سُہ یتھ منٛز پانہٕ شرکت کٔر کٔمۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٖتیٛاہن جنگن منٛز تِمو پانہٕ شرکت کٔر، تِم کۭتیاہ ٲسۍ؟ 23۔ 23 منٛز چھُ دُطرفان، مُسلِم، نان مُسلِم، 1000 کھۄتہٕ علاوٕ، یتھ منٛز قریباً 250 چھِ مُسلمان، باقٕے چھِ غٲر مُسلِم۔ باقٕے کیٛاہ چھِ؟ یِہٕنٛز سیرت چھِ تیٖژ عظیٖم۔ فرماوان، من رحم ولو ذبیحة عصفور۔ انسان چھُ اشرف المخلوقات۔ انسانس متعلق چھُنہٕ کُنہِ قٕسمٕچ کانٛہہ شک و شبہ کینٛہہ۔ مگر سیرت چھِ ونان، من رحم ولو ذبیحة عصفور رحمہ اللہ یوم القیامہ۔ ییٚمۍ ژٔر مارنس منٛز آسہِ رحم و کرمُک کردار ہومُت، ژٔر کٔرٕن ذبح، مگر ذبح کرنس منٛز ہوونس رحم و کرمُک کردار، رحمہ اللہ یوم القیامہ۔ ژرِ پٮ۪ٹھ رحم کرن وٲلِس تہِ کرِ قیامت دۄہ پننِس رحمس منٛز جاے پروردگار۔ یہِ کٔمۍ سٕنٛز سیرت چھِ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امام بخاری اطہر اللہ مرقدہن چھِ لیچھمٕژ الادب المفرد۔ الادب المفردس منٛز چھُ لیکھان امام بخاری رحمت اللہ علیہ بروایت عبداللہ ابن عباس رضی اللہ عنہما۔ فرماوان اکہِ وتہِ گُزرے محمد رسول اللہ صلی اللہ علیہ وسلم۔ بٔڑ عیٖد چھِ یِنہٕ واجِنۍ، اَسہِ تہِ واتنٲیِن بڑِ عیٖد تام اللہ تعالیٰ۔ فرماوان أکۍ شخصن چھِ ژھاوٕج زٔمیٖنس پٮ۪ٹھ پٲمٕژ، اکھ کھۄر چھُنس تھوٚومُت سیٖنس پٮ۪ٹھ، بیٚیہِ اتھٕ چھُس تھپھ کٔرِتھ تہٕ دٔچھنہِ اتھٕ چھُ چھُرِ پھش دِوان۔ چھُرِ حض، شراکہِ پھش دِوان۔ یہِ ژھاوٕج چھِ أمِس معصوٗم چشمو وٕچھان۔ اپٲرۍ گُزریو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، افلا قبل هذا؟ یہِ ژھاوٕج پتھر پاون والہِ، أمِس پٮ۪ٹھ اکھ کھۄر تھاون والہِ، اکہِ اتھٕ تھپھ کرن والہِ، بیٚیہِ اتھٕ شراکہِ پھش دِنہٕ والہِ، افلا قبل هذا؟ ہتا ژےٚ کیازِ چھتھ نہٕ اتھ چھُرِ، اتھ شراکہِ پھش دیُتمُت یہِ زٔمیٖنس پٮ۪ٹھ پتھر پاونہٕ برونٛٹھ؟ پتہٕ یُس لفظ ووٚنہس، سُہ تھاوان یاد۔ ویٖرِکۍ تہِ، گُرِکۍ تہِ، بٹنگِکۍ تہِ، زرٲڑۍ پٲرِکۍ تہِ، أرنہالِکۍ تہِ، یِم ییٚتہِ کۄکر چھِ ماران۔ کیٛاہ ووٚنہس؟ اتريد ان تميتها موتتين؟ أمِس تھی شراکہِ پھش دِنہٕ والہِ۔ اتريد ان تميتها موتتين؟ کیٛاہ ژٕ چھِہے نہ یہِ ژھاوٕج یژھان دۄیہِ لٹہِ مارٕنۍ؟ یہِ حدیث گژھِ نا کۄکر وٲلِس پٮ۪ٹھ فِٹ؟ گژھِ؟ یُتھ نہٕ ییٚتہِ کۄکر وول آسہِ کانٛہہ، پتہٕ کرِ مےٚ نٮ۪برٕ کنہِ مخالفت۔ نہ، یہِ چھُ، ییٚتہِ چھُنہ پٮ۪وان واریاہ سونٛچُن، یُتھ نہٕ دَپن ظٲہِرَن آسٮ۪کھ أمِس تھوٚومُت ؤنِتھ تہٕ پتہٕ چھِ واریاہن مسٲیلن پٮ۪وان جواب دیُن۔ یہِ آو مےٚ ضِمنن ذہنس اندر۔ البتہ سُہ یُس یہِ سارنٕے کۄکرن تھی بیٚیہِ کۄکر پوٗت تہِ چھُ کھش کران چھےٚ جٲیز۔ یِم سٲنۍ پُج بٲے چھِ عیٖذ دۄہ دۄن دۄن ترٛٮ۪ن دۄہن أکسٕے ساتہٕ ییٚتھس زٕ تھاوان، ییٚتھس کران أکِس کھش، یہِ چھےٚ جٲیز؟ یہِ چھِنہ سیٖرت اَسہِ ہیٚچھِنۍ۔ اہن حظ، واز چھِ أسۍ کنن سۄکھ دِنہٕ خٲطرٕ واریاہ بوزان، مگر کینٛژھا چھُنہ ہیٚچھُن۔ أمِس کۄکر وٲلِس تہِ چھُنہ ہیٚچھُن، اما مےٚ کِتھ پٲٹھۍ چھِ سیٖرت اِمپلمنٹ کرٕنۍ پننہِ زندگی منٛز۔ أمِس پُج بٲیِس تہِ چھُنہ وٕچھُن، عیٖذ دۄہ زیادٕ پونٛسہٕ زیننہٕ خٲطرٕ چھُنہٕ مےٚ یِتھ پٲٹھۍ کھش کرنس اجازت۔ أکِس جانورس آسہٕ بہٕ تھاوان رز کٔرِتھ، بیٚیِس جانورس آسہٕ بہٕ کھش، یہِ ما چلہِ؟ ییٚلہِ وۄنۍ انسان آسہِ، یہِ گٔے ژٔر، یہِ گٔے ژھاوٕج۔ ییٚلہِ انسان آسہِ، تتھ متعلق کیٛاہ ووٚن؟ انہ من قتل الناس بغیر نفس، امہِ خٲطرٕ کہِ تٔمۍ چھُنہٕ کٕہٕنۍ تہِ بیٚیہِ کانٛہہ نفس قتل کوٚرمُت، او فساد فی الارض، نہ چھُن کوٚرمُت زٔمیٖنس اندر فساد۔ مگر ہنگہٕ منگہٕ بنیوس کانٛہہ مارن وول، فکأنما قتل الناس جمیعا۔ ییٚمہِ ہنگہٕ منگہٕ کٲنٛسہِ انسانس تکلیف واتنوو، ہنگہٕ منگہٕ اکھ انسان ذبح کوٚر، قتل کوٚر، أمۍ سٕنٛدِس نامہ اعمالس چھُ لیکھنہٕ یِوان، أمۍ کٔر سٲرٕے انسٲنیت قتل۔ دُنیاہس اندر اگر یہِ سیٖرت از تہِ یی گاشراونہٕ، پتہٕ یی یہِ سیٖرت اِمپلمنٹ کرنہٕ، کٲنٛسہِ انسانس سۭتۍ یی زیادتی کرنہٕ۔ مگر بُنیٲدی طور چھُ برنارڈ شا ونان، دپان چھُ، دی ونڈرفل مین، بہٕ کوٚرُس حیران جناب محمد رسول اللہ۔ اگر از تہِ چھُ انسٲنیتس نجات ضروٗرت، تیٚلہِ چھُنہٕ تٔمِس کٲنٛسے پتہٕ پتہٕ پکُن سوائے اکھ۔ In my opinion, he must be called the savior of humanity. انسٲنیتس چھُ صرف نجات دِنہٕ وول، سُہ گوٚو سیرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ تِمو کوٚر بیان، الراحمون یرحمہم الرحمن۔ یُس رویہِ زٔمیٖنس پٮ۪ٹھ آسہِ پننہِ ذٔریعہٕ باقین رحم کرن وول، تٔمۍ سٕے کرِ وۄنۍ رحمان پروردگار رحم۔ ارحموا من فی الارض یرحمکم من فی السماء۔ قرآن حال کیو مسلمانو، اگر یژھان چھِو مےٚ گژھِ پروردگار پننہِ رحمتُک نزول کرُن۔ رۄب دپان، میٲنۍ رحمت چھِ کنڈیشنل۔ اتھ چھِ أسۍ عربی پٲٹھۍ ونان، اذا فات الشرط فات المشروط۔ یُس چیٖز مشروط آسہِ، کنڈیشنل آسہِ، تتھ چھِ پٮ۪وان سۄ کنڈیشن فُلفل کرٕنۍ۔ رۄب فرماوان، میٲنۍ رحمت چھِ گژھان تتھ بستی پٮ۪ٹھ نٲزِل، یِم بستی پانہٕ ؤنۍ آسن أکِس اکھ پٮ۪ٹھ کیٛاہ کرن وٲلۍ؟ رحم کرن وٲلۍ۔ تیٚلہِ سا از دِیِو نظر، از چھا رحم کرن وٲلۍ؟ از چھُ ہمساے ہمسایس تٲویٖز کرن وول۔ از چھُ ہمساے ہمسایس سحر کرن وول۔ از چھُ ہمساے ہمسایس تکلیف واتناون وول۔ یپٲرۍ چھُ دعویٰ، وندے حض قبیلہٕ کرونُے۔ دعویٰ چھُ حض؟ یپٲرۍ چھُ دعویٰ، یا شفیع الوریٰ لگے پٲری، مال اولاد سٔمِتھ سٲری۔ مگر تۄہہِ تہٕ مےٚ چھُ وننہٕ یِوان، اگر تۄہہِ تہٕ مےٚ چھُ کامیاب گژھُن، تیٚلہِ چھِ اَسہِ عملی طور، زبٲنۍ ہُنٛد دعویٰ چھُ اَسہِ واریاہ، مگر تیٚلہِ چھُ رۄب فرماوان، کامیٲبی تہٕ کامرٲنی خٲطرٕ چھُ لٲزم چانہِ تہٕ میانہِ خٲطرٕ، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ کِہیٖنۍ۔ کیٛازِ؟ لقد كان لكم في رسول الله أسوة حسنة۔ چانہِ تہٕ میانہِ خٲطرٕ چھُ زندگی گُزارنس اندر کٲمل نموٗنہٕ آمُت پیش کرنہٕ، سُہ گوٚو نموٗنَے محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر مانہِ کُس یہِ؟ گوٚبرۍ میٲنۍ تھٲیزیو یاد، کُس پکہِ پتہٕ پتہٕ؟ ییٚمِس منٛز ترٛےٚ اوصاف آسن۔ مگر قرآن مجید چھُ ونان، یہِ سیرت کرِ فالو سُہ، ییٚمِس منٛز ترٛےٚ اوصاف آسن۔ کٔژ اوصاف؟ لمن كان يرجو الله، ییٚمِس پستہٕ یقین مےٚ چھُ اَکہِ دۄہ رجوع کرُن در دربارِ حضرت اللہ۔ وہاں مجھ سے پوچھا جائے گا، ماذا أجبتم المرسلين؟ مےٚ سوٗزمَے ژےٚ کُن پنٕنۍ چُنیدٕ بندٕ، یتھ اُمتس یی پرٛژھنہٕ، مےٚ سوٗزمَے ژےٚ کُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتی چون تہٕ میون اعتقاد، ییٚتی چٲنۍ تہٕ میٲنۍ عمل تیٚلہِ قبوٗل کرنہٕ، ییٚلہِ فالو آسٮ۪تھ کوٚرمُت، ییٚلہِ پتہٕ پتہٕ آسٮ۪کھ پوٚکمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر پیغمبر کریم صلی اللہ علیہ وسلم پننہِ زندگی منٛز اوسُتھ نظر انداز کوٚرمُت، رول آؤٹ کوٚرمُت، پنُن اعتقاد تہِ اوسُتھ بدل طریقہٕ پیش کوٚرمُت، پنٕنۍ عمل تہِ ٲسٕتھ بدل طریقہٕ پیش کٔرمٕژ، سُہ انسان چھُنہٕ رۄب سٕنٛدِس دربارس اندر مسلمان تھاونہٕ باوجوٗد، مسلمان ناو تھاونہٕ باوجوٗد کامیاب گژھن وول۔ کیازِ؟ قرآن مجید چھُ ونان، اگر ہسا أکِس انسانس رب العالمین سٕنٛدِس دربارس اندر چھِ کامیٲبی ہُنٛد تلاش، بقول علامہ ابن القیم، سٲری پٔرِو رحمت اللہ علیہ، فرماوان، اگر سٲری مسلمان رویہِ زمینس پٮ۪ٹھ یِم چھِ تہٕ تِم، اگرچہِ یِہُنٛد دعویٰ چھُ، اسہِ ہسا چھُ اللہ بُزرگ و برتر رٲضۍ کرُن، اسہِ ہسا چھُ جنت حٲصِل کرُن، یہِ چھُ سارنٕے ہُنٛد دعویٰ، بلا لحاظ مسلک و جماعت۔ مگر اللہ تعالیٰ ہن چھُ واپس ووٚنمُت انسانیتس، لو آتوني من كل طريق أو استفتحوا من كل باب۔ اگر یِم سارے وتہٕ رلاین مے کُن، دپن، أسۍ ہسا چھِ امہِ سۭتۍ یژھان رب العالمین سٕنٛز رضامندی، ما فتحت لهم حتى يدخلوا خلفك، نہ کھولے بہٕ یِمن رحمتُک دروازٕ، نہ کھولے بہٕ یِمن کامیٲبی ہُنٛد دروازٕ، نہ کھولے بہٕ یِمن جنتُک دروازٕ، نہ کھولے بہٕ یِمن مغفرتُک دروازٕ، نہ کھولے بہٕ یِمن کامرٲنی ہُنٛد دروازٕ، حتى يدخلوا خلفك، یوٚتام نہٕ یِم پتہٕ پتہٕ پکن وٲلۍ بنن میٲنِس رہبر، میٲنِس رہنما، میٲنِس پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ از کیٛاہ وار چھِ؟ آتھوار۔ راتھ ٲس بٹوار، جمعہ پوٚر یتھ مسجد تہِ، جمعہ پوٚرُکھ سارنٕے مسجدن۔ گۄڈٕ چھُ پران مولوی صٲب دوٗنس گنٹس واز، پران چھُنہ؟ یا گنٹس واز۔ حالانکہ دوٗنٕے گنٹہٕ چھُ بہتر، یِم اَسہِ یِم عام مسجد آسن، تِمن منٛز گژھِ 40 منٹ خطبہٕ تھاوُن۔ کیازِ از چھِ واریاہ مسٲیِل، پراسٹیٹ چھُ وغیرہ وغیرہ چھُ۔ وۄنۍ یِم بٔڑۍ جامع چھِ، اگر تتہِ گنٹہٕ تھاوو تہِ، یوٚتام تِم کنوینینس گژھن، یوٚتام تِم موٹِویٹ گژھن، نتہٕ چھُ بہتر دوٗنٕے گنٹہٕ خطبہٕ۔ ضروٗری چھُنہٕ جمعہ دۄہ گنٹہٕ، سواد گنٹہٕ خطبہٕ۔ جمعہ دۄہ گوٚو 40 منٹ تہِ کٲفی۔ اتھ پٮ۪ٹھ چھِ از کوٗشش چلان۔ اگر اللہ تعالیٰ ہن یوٚژھ، یِم اسہِ لۄکٕٹۍ لۄکچہِ مسجد چھِ، یِمن منٛز تھاوو أسۍ 35 منٹ خطبہٕ انشاءاللہ، تاکہِ لُکھ آسن نہٕ زیادٕ بور تہِ گژھان کینٛہہ۔ وُنہِ چھِ أسۍ گنٹہٕ دِوان، دوٗن گنٹہٕ دِوان۔ اکھ چھُ دوٗنس گنٹس پران امام صٲب واز، بیٚیہِ چھِ پتہٕ عام یِمن اہل الحدیث مسجدن منٛز زٕ سوٗرٕ یِوان پرنہٕ دۄن رکٲژن منٛز، یِم جمعہٕچ چھِ۔ گۄڈٕنِچ رکٲژ منٛز سبح اسم ربك الأعلى، دوٚیمہِ رکٲژ منٛز هل أتاك حديث الغاشية۔ یُس یہِ دوٚیِم سوٗرٕ چھُ، تُہۍ سٔنِو اَتھ۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ هل أتاك حديث الغاشية۔ وجوه يومئذ خاشعة عاملة ناصبة۔ یِم میٲنۍ ہمساے بُزرگ چھِ، جوان چھِ، تُہۍ سٔنۍزیو اَتھ۔ عاملة ناصبة، عمل کرن وٲلۍ، مگر تیٖژاہ عمل کرن وٲلۍ، ڈٮ۪کن چھُ توٚرمُت عمل کرن کرن نشان۔ ڈٮ۪کن چھُ توٚرمُت نشان۔ عمل۔ پتہٕ کیٛاہ ونان رب؟ تصلى نارا حامية۔ ییٖژاہ عمل آسنہٕ باوجوٗد کرن بہٕ دزوٕنِس نارس دٲخل۔ غور کٔرۍزیو تُہۍ۔ واز چھُ بوزان، مگر غور چھِ أسۍ کمٕے پہم کران۔ توے ییٚلہِ تٔمِس ووٚن نا خطیٖبس مُقتدیو، دوٚپُس، "ژےٚ کۭژاہ تیٲری چھے؟" دوٚپنکھ، "تۄہہِ کۭژاہ تیٲری چھو بوزنٕچ؟" ہارون رشیدن ووٚن نا پننٮ۪ن نیٚچوٮ۪ن، کیٛاہ ووٚننکھ؟ دوٚپنکھ، "آز وٕچھزیو مسجد منٛز کۭتیاہ چھِ بیدار آسان۔ نٮ۪برٕ کنہِ بِہزیو، ییٚلہِ اورٕ مُقتدی نیرن جمعہ پٔرِتھ، پتہٕ پرٛژھزیوکھ نٮ۪برٕ کنہِ، مولوی صٲبس کیٛاہ اوس موضوع؟" ییٚلہِ یِم پرٛژھان چھِ، اکھا چھُ ونان، "اوسُس کیٛاہ تام، مےٚ ٲس یِہوٚے نِدرِ ٹھلا ہِش۔" بیٛاکھا چھُ ونان، "بہٕ اوسُس دُکانن کران حساب۔" بیٛاکھا چھُ دپان، "بہٕ اوسُس پننہِ گاڑِ کران حساب۔" بیٛاکھا چھُ دپان، "بہٕ اوسُس بیٚیہِ کُنہِ چیٖزس کران حساب۔" ییٖژاہ نہٕ مولویس تیٲری گژھِ آسٕنۍ، تمہِ کھۄتہٕ زیادٕ تیٲری گژھِ آسٕنۍ کٔمِس؟ مےٚ چھُ کینٛہہ ہیٚچھُن، مےٚ چھُ کینٛہہ بوزُن۔ صحابہ صٲب ٲسۍ ہیٚچھنہٕ خٲطرٕ یِوان۔ أسۍ چھِ بعضے یِوان، نسا أسۍ چھِ مزٕ لگنہٕ خٲطرٕ یِوان۔ نہ، أسۍ گژھو ہیٚچھنہٕ خٲطرٕ یِنۍ۔ أمِس ہے ییٖژاہ عمل آسہِ، ڈٮ۪کس آسٮ۪س توٚرمُت، امہِ پتہٕ تہِ کرٮ۪س داخلہِ جہنم پروردگار۔ وجہ؟ أمِس آسہِ پنُن قصوٗر۔ القرآن يفسر بعضه بعضا۔ قرآن مجید چھُ أکِس آیس بیٚیِس آیس منٛز تفسیٖر۔ امہِ کہِ تفسیٖر خٲطرٕ چھُ سُے سوٗرٕ کھولُن یُس أسۍ جمعہ دۄہ پرنہٕ خٲطرٕ چھِ ذمہٕ دار ٹھہراونہٕ آمٕتۍ۔ برٛٮ۪سوارِ ہُنٛد ییٚلہِ آفتاب لوسہِ، برٛٮ۪سوارِ ہُنٛد آفتاب ییٚلہِ گوٚو، نوٚو دۄہ شروٗع۔ اَتے پٮ۪ٹھ ہٮ۪کو أسۍ سورہ کہف پٔرِتھ بیٚیہِ جمعہ دۄہ آفتاب لوسنہٕ برونٛٹھ برونٛٹھ۔ ٹایم کر چھُ شروٗع گژھان؟ برٛٮ۪سوارِ دۄہ ییٚلہِ کیٛاہ لوسہِ؟ آفتاب۔ جمعہ دۄہ آفتاب لوسنہٕ برونٛہہ برونٛہہ ہیٚکہِ اکھ مُسلمان سورہ کہفٕچ تلاوت کٔرِتھ۔ اتھ منٛز کیٛاہ چھُ رب ونان؟ قل هل ننبئكم بالأخسرين أعمالا۔ قل چھُ صیغۂ امر، یِمو تھوڑا عربی آسہِ پوٚرمُت۔ خبر ییٚتہِ کیٛازِ چھُنہٕ آز سلفی گوٚبُر؟ سُہ چھُنہٕ تۄہہِ عربی وربی پرناوان ییٚتہِ۔ سُہ چھُس نہٕ بہٕ آز اجتماعس منٛز وٕچھان ییٚتہِ کینٛہہ۔ سُہ کتہِ چھُ؟ اللہ تعالیٰ چھُ بہتر زانان۔ یِمن گوٚبرن ییٚتہِ چھُ درسگاہ اَسہِ بڑٕ شاندار پکان، انشاءاللہ یِمن آسہِ امہِ کتھِ ہٕنٛز تہِ علمیت۔ قل چھُ صیغۂ امر۔ تۄہہِ چھا یہِ پتہ گوٚبرن؟ کُس کُس درسگاہ پران؟ تُہۍ تہِ چھِوا پران؟ کیٛاہ چھِو تُہۍ پران تتہِ؟ کیٛاہ کیٛاہ چھِو پران؟ نہ، تھوٚد ؤتھِتھ وَن مےٚ، تھوٚد ؤتھ، تھوٚد ؤتھ۔ اکھ گٔے پارے عم، بیٚیہِ؟ نمازِ نبوی گٔے زٕ، گُلدستہ اسلام گٔے ترٛےٚ۔ تفسیٖر چھا پران تتہِ؟ تفسیٖر چھُوا تُہۍ ییٚتہِ پران؟ حدیث، حدیث، فقہ۔ چلو، تۄہہِ آسہِ پتہ انشاءاللہ۔ قل هل ننبئكم بالأخسرين أعمالا۔ ژےٚ حض چھُے حُکم یِوان کرنہٕ، ژٕ وَن یِمن پانے، دَپُکھ، کیٛاہ بہٕ دِمہٕ نا تۄہہِ خبر؟ باعتبارِ عمل تہِ آسن واریاہ لُکھ خسارس اندر، تِمن آسہِ پننٮ۪ن عملن پٮ۪ٹھ واریاہ ناز، مگر ییٚلہِ تِم قیامتس اندر پنٕنۍ عمل لبن، فرماوان، فجعلناه هباء منثورا وقدمنا إلى ما عملوا من عمل۔ سورہ فرقان، مےٚ دیُت حوالہٕ سورہ غاشیہ، پتہٕ کیٛاہ دیُتُم حوالہٕ؟ سورہ کہف، سورہ کہف پتہٕ دیُتُم بیٚیہِ سورہ فرقان۔ وقدمنا إلى ما عملوا من عمل۔ واریاہو لُکو آسن برٛونٛہمہِ زندگی خٲطرٕ پنٕنۍ عمل سوٗزمٕژ، مگر ییٚلہِ تِمن برٛونٛہِم زندگی بپا گژھِ، ییٚلہِ تِمن قیامتُک دۄہ بپا گژھِ، فجعلناه هباء منثورا، یِہنٛزن عملن بنایہِ وُڑوٕنۍ گرد پروردگار۔ فلا نقيم لهم يوم القيامة وزنا، یِہنٛزن عملن دی نہٕ کٕہٕنۍ وزن ذاتِ پاکِ حضرت اللہ۔ وجہ؟ عملن کیازِ آسہِ نہٕ وزن؟ بہٕ چھُس سیرت ونان آز۔ مےٚ پٔر آیت سورہ احزابٕچ، پٔرٕم نا؟ بہٕ چھُس سیرت ونان۔ لقد كان لكم في رسول الله أسوة حسنة۔ زندگی گُزارنہٕ خٲطرٕ چھُ تُہنٛدِ تہٕ میانہِ خٲطرٕ کٲمِل نموٗنہٕ ہٮ۪تھ سوزنہٕ آمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو ہریرہ فرماوان رضی اللہ تعالیٰ عنہ، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، إن الرجل ليصلي 60 سنة، شخصن پٔر نماز 60 ؤرین میانیو یارو۔ ییٚتہِ آسہِ نہٕ شاید مےٚ ہٮ۪تھ کانٛہہ وٕنہِ 60 وُہُر، کِنہٕ چھِ؟ نہ، واریاہ کم، کٔژ تام نفرے آسن یِم 60 تام آسن وٲتمٕتۍ۔ أمۍ چھِ 60 ؤرین پٔرمٕژ نماز، مگر یورٕ چھُس فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، لم تقبل له صلاة۔ اتھ تہِ چھُ گرامر ضروٗرت، اتہِ چھُ تنویٖن۔ کیٛاہ چھُ؟ تنویٖن چھُ عموٗمس پٮ۪ٹھ کران دلالت، یِمن گوٚبرن آسہِ یہِ پتہ۔ 60 ؤرین منٛز چھُس نہٕ اکھ وقت تہِ کوٚرمُت قبوٗل پروردگارن۔ 60 ؤرین نماز پٔرِتھ۔ کٔژن ؤرین؟ پتہٕ دِوان وجہ تہِ بیان کران محمد رسول اللہ۔ لعله يتم الركوع ولا يتم السجود۔ منٛزٕ چھُ اوسمُت رکوع کران برابر، مگر سجدٕ چھُس نہٕ اوسمُت تگان۔ یہِ چھُ 60 وُہُر ووتمُت، مگر أمِس چھَنہٕ یہِ پتہ کینٛہہ، سجدٕ چھُ یِوان ستن تانن پٮ۪ٹھ کرنہٕ۔ کٔژن تانن پٮ۪ٹھ؟ أمۍ آسہِ نہٕ بوٗزمُتُے۔ یا 60 وُہُر ووتمُت، مگر أمِس آسہِ نہٕ یہِ پتہ کینٛہہ، یِم ستھ تان کٕم چھِ۔ أمۍ آسہِ رٮ۪وایتی نٮ۪مازا پٔرمٕژ۔ نہ آسہِ أمۍ 60 ؤرین منٛز کٲنٛسہِ عٲلمس کُن رجوع کوٚرمُت، مےٚ ہیٚچھنٲیتو نٮ۪ماز۔ ہُمہِ خٲطرٕ چھِ أسۍ رجوع کران، بیول کُس چھُ آمُت نوٚو، ورایٹی کۄس چھِ آمٕژ نٔو، سِریکلچرس سۭتۍ تہِ، ایگریکلچرس سۭتۍ تہِ، تمام ڈپارٹمنٹن ہُنٛد کنٹیکٹ نمبر چھُ مےٚ، چھُم نا؟ مےٚ تہِ، تۄہہِ تہِ۔ مےٚ ؤنۍتو، کھاد کۄس چھِ یِہُس آرجِنل؟ دوا کُس چھُ یِہُس آرجِنل؟ دُنیا خٲطرٕ چھِ أسۍ متفکر، مگر دیٖنہٕ خٲطرٕ چھِنہٕ أسۍ سیریس کینٛہہ۔ دیٖن چھُ اَسہِ نِش ساروٕے کھۄتہٕ زیادٕ غریٖب سانٮ۪ن گرن منٛز۔ سانٮ۪ن گامن منٛز چھُ ساروٕے کھۄتہٕ دیٖن غریٖب۔ سانٮ۪ن مسجدن منٛز چھُ ساروٕے کھۄتہٕ دیٖن غریٖب۔ سانٮ۪ن قصبن منٛز چھُ ساروٕے کھۄتہٕ دیٖن غریٖب۔ 32 لچھ رۄپیہِ چھُ اورن ہالیُک، ویٖریُک، گُریُک، بٹنگیُک، کٲنٛس گُنڈیُک ڈونیشن برنہٕ خٲطرٕ تیار، پننِس اولادس برنہٕ خٲطرٕ چھا تیار؟ 32 لچھ رۄپیہِ۔ یہِ ہسا گژھِ ڈاکٹر بٔنِتھ یُن۔ ادٕ خاندر کٔرِتھ تہِ مت پٔرتن میون نیٚچوٗ نٮ۪مازٕے، مےٚ چھا غم؟ میٲنۍ کوٗر اگر 12تھس پرِ، ادٕ یہِ مت پٔرتنٕے کانٛہہ وقت، غم چھا مےٚ؟ مےٚ چھُ دُنیہُک غم، ٲخرتُک غم چھُنہٕ مےٚ۔ أمۍ چھِ 60 ؤرین نٮ۪ماز پٔرمٕژ، مگر منٛزٕ چھُن کوٚرمُت رکوع برابر، سجدٕ چھُس نہٕ توٚگمُت کینٛہہ۔ ولعله يتم السجود ولا يتم الركوع۔ منٛزٕ چھُن کوٚرمُت سجدٕ برابر، مگر رکوع چھُس نہٕ توٚگمُت۔ أمِس چھَنہٕ 60 وُہُر وٲتِتھ تہِ تعدیٖلِ ارکان معلوٗم کینٛہہ۔ تِم کیٛاہ گٔے تعدیٖلِ ارکان؟ نمازِ ہٕنٛدۍ یِم رُکُن چھِ، یِم کِتھ پٲٹھۍ چھِ مےٚ ادا کرٕنۍ؟ اگر أمۍ تھوڑا پوٚرمُت آسہِ، ییٚلہِ رکوع پٮ۪ٹھ تھوٚد چھُ وۄتھان، أسۍ کیٛاہ چھِ وَنان؟ سمع اللہ۔ اَمہِ پتہٕ چھِ واریاہ لٔڑکہٕ تُہۍ وٕچھان بیٚیہِ اَتھٕ گنٛڈان، وٕچھان چھِوا؟ یہِ کیٛازِ چھِ تِم گنٛڈان؟ تُہۍ کٔرۍزیو غور۔ آز چھُس نہٕ بہٕ سُہ ہُہ واز پرن وول کینٛہہ، آز چھُس بہٕ تھوڑا ہیٚچھناوُن۔ تُہۍ کٔرۍزیو غور، یِمو کیٛازِ گٔنٛڈۍ یِم اَتھٕ؟ یِمو پوٚر حدیث، رکوع پٮ۪ٹھ ییٚلہِ تھوٚد ؤتھِو، رکوع چھُ سُے کٲمِل، پرٛٮ۪تھ کانٛہہ تان گژھِ واتُن پننہِ پننہِ جایہِ۔ پرٛٮ۪تھ کانٛہہ تان کیٛاہ گژھِ واتُن؟ ییٚلہِ أسۍ رکوع برونٛٹھ چھِ آسان، سٲنۍ اَتھٕ زٕ کَتھٮ۪س چھِ آسان؟ یِمو کوٚر قیاس۔ یِمو کوٚر، یہِ پرٛژھُکھ امام احمد بن حنبل رحمۃ اللہ علیہ سٕنٛدِس نیٚچوِس عبداللہ بن احمد بن حنبل رحمہم اللہ۔ امام احمد بن حنبل سٕنٛدِس نیٚچوِس کیٛاہ اوس ناو؟ عبداللہ احمد ابن حنبل رحمہ اللہ۔ فرموس، امہِ پتہٕ چھا اتھٕ تھاوٕنۍ گٔنٛڈِتھ کِنہٕ اتھٕ چھِ ترٛاوٕنۍ؟ تٔمۍ ووٚن، یِمن دۄشوٕنی مسلن متعلق چھُ قیاس۔ نہ چھِ اتھٕ یلہٕ ترٛاون وٲلِس نس، نہ چھِ اتھٕ گنٛڈن وٲلِس نس۔ نس چھُ یہِ نس نہ حظ، یہِ نس۔ نس گوٚو قرآنِ مجیدٕچ آیت یا حدیث مبارک برونٛٹھ کنہِ۔ یِم دۄشوے چھِ قیاس کران۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، ییٚلہِ تُہۍ رکوع پٮ۪ٹھ کھڑا گٔژھِو، پرٛٮ۪تھ کانٛہہ تان گژھِ پننہِ پننہِ جایہِ واپس یُن، تیٚلہِ چھُ رکوع کامل، یعنی کمپلیٹ چھُ گۄڈٕنٮ۪تھ کھڑا گژھُن۔ سمع اللہ لمن حمدہ، ربنا ولک الحمد حمدا کثیرا طیبا مبارکا فیہ، یعنی کمپلیٹ چھُ کھڑا گژھُن۔ یُس یِتھ پٲٹھۍ چھُ کران سمع اللہ لمن حمدہ، اللہ، یہِ چھُنہٕ کامل رکوع۔ گۄڈٕ چھُ گژھُن مکمل کھڑا، پتہٕ ییٚلہِ پرٛٮ۪تھ کانٛہہ تان یی پننہِ پننہِ جایہِ۔ ہُمو کوٚر قیاس، تِمو دوٚپ، امہِ برونٛہہ ٲسۍ سٲنۍ اتھٕ زٕ کتھٮ۪نس، لہذا گژھن اتھٕ یِنۍ واپس کوٚتھنس؟ سیٖنس پٮ۪ٹھ۔ مگر امہِ پتہٕ چھُنہٕ اسہِ حدیث نظرِ گژھان کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلمو چھُ امہِ پتہٕ بیٚیہِ پنٕنۍ دستِ مبارک کتھٮ۪س گٔنٛڈمٕتۍ؟ سیٖنس پٮ۪ٹھ۔ یِمو کتھ پٮ۪ٹھ کوٚر قیاس؟ حدیثس پٮ۪ٹھ، پرٛٮ۪تھ کانٛہہ تان گژھِ کوٚتھس یُن؟ پننہِ جایہِ واپس۔ ہُمو کوٚر قیاس، چوٗنٛکہِ أسۍ ٲسۍ وُنہِ رکوعس وسنٕے، تمہِ ساتہٕ ترٛٲے أسۍ اتھٕ پتھر، لہذا اسہِ چھِ اتھٕ تھاوٕنۍ پتھرٕے، اتھٕ تھاوٕنۍ پتھرٕے۔ مگر أمۍ صاحبن ییٚمۍ 60 ؤرین پٔر نٮ۪ماز، مگر نہ چھُ أمۍ رکوع ہیٚچھمُت، نہ چھُ أمۍ کیٛاہ ہیٚچھمُت؟ نتیٖجہٕ درٛاو، 60 ؤرین ہٕنٛزِ نٮ۪مازِ منٛز کوٚرُس نہٕ اکھ وقت تہِ قبوٗل ذاتِ پاکہِ حضرتِ اللہ۔ اوے گوٚنٛڈ امام بخاریَن باب۔ کٔمۍ گوٚنٛڈ باب؟ امام بخاری رحمۃ اللہ علیہ۔ العلم قبل القول والعمل۔ علم حٲصِل کرُن چھُ کلام کرنہٕ برونٛٹھ تہٕ عمل کرنہٕ برونٛٹھ فرض۔ توے لیوٚکھ علماہو، اسہِ چھُ تشویش، یس عمل علمہٕ بغٲر یی کرنہٕ، سُہ عمل گٔژھ قبوٗلٕے کرُن ذاتِ پاکہِ حضرتِ اللہ۔ مسجد چھِ امے موٗجوٗب، جمعہ چھُ امے موٗجوٗب، اجتماع چھُ امے موٗجوٗب، درسگاہ چھُ اوے موٗجوٗب، تاکہِ أسۍ کرو گۄڈٕ علم حٲصِل۔ کُس علم؟ یُس علم دِنہِ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کیٛاہ؟ تِمو ووٚن، بہٕ چھُسو تۄہہِ کامل رہبر، بہٕ چھُسو تۄہہِ کامل، مگر اپناے کُس؟ لمن کان یرجو اللہ، ییٚمِس تۄہہِ منٛز پژھ مےٚ چھُ گژھُن اللہ تعالیٰ سٕنٛدِس دربارس کُن واپس، تتہِ یی میٲنۍ عمل چیک کرنہٕ۔ گۄڈٕنیُک پیمان، گۄڈٕنیُک یی یتھ لاگنہٕ پیمانہٕ، یہِ ٲسا رۄبہٕ سٕنٛدِ خٲطرٕ؟ اخلاص چھُ اَسہِ سارنٕے، مگر دوٚیِم پیمانہٕ یی تتھ لاگنہٕ، اتھ اوسا طریٖقہٕ کٔمۍ سُنٛد؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر اتھ طریٖقہٕ اوس سُنی سُنائی، بنی بنائی، اگر طریٖقہٕ اوس مٲلۍ تہِ کوٚر یی، ماجہِ تہِ کوٚر یی، 300 ؤری ووت یی کران، 400 ؤری ووت یی کران، 500 ؤری ووت یی کران۔ أمۍ آسہِ نہٕ پنُن پیغمبر پوٚرمُت کینٛہہ صلی اللہ علیہ وسلم۔ رۄب سٕنٛدِس دربارس منٛز چلہِ نہٕ یہِ کینٛہہ۔ میون بٕڈِبب اوس یہِ کران، میون پردادا اوس یہِ کران، اسہِ ووت 200 ؤری یہِ کران، اسہِ ووت 300 ؤری یہِ کران۔ ییٚلہِ قرآنِ مجیدُک تُہۍ دوٚیمُے سوٗرٕ کھوٗلِو، یۄس از چھُ قرآنِ مجیدس ترتیٖب۔ گۄڈٕنیُک سوٗرٕ چھُ سورہ فاتحہ، دوٚیِم سوٗرٕ کُس چھُ؟ سورہ بقرہ۔ تتہِ چھُ ہٲوِتھ، وَإِذَا قِيلَ لَهُمُ اتَّبِعُوا مَا أَنزَلَ اللَّهُ قَالُوا بَلْ نَتَّبِعُ مَا أَلْفَيْنَا عَلَيْهِ آبَاءَنَا أَوَلَوْ كَانَ آبَاؤُهُمْ لَا يَعْقِلُونَ شَيْئًا وَلَا يَهْتَدُونَ۔ ییٚلہِ حض ژٕ یِمن ونان چھُکھ، ؤلِو تتھ پتہٕ پتہٕ پٔکِو، یِہوٚے چھِ سٲنۍ دعوت، ؤلِو تتھ پتہٕ پتہٕ پٔکِو، یہِ مےٚ اللہ تعالیٰ ہن نٲزِل۔ بس یِہوٚے چھُ کامیٲبی ہُنٛد راز تہٕ یِہوٚے چھِ سٲنۍ کتھ تہٕ یِہوٚے چھِ سٲنۍ وتھ۔ اکھ مثال دِمہٕ بہٕ، تۄہہِ یی کتھ سمجھ۔ بٔڑ عیٖد چھِ یِنہٕ واجِنۍ۔ وۄنۍ بوٗزِو تُہۍ مولوی صٲبن نِش، أڑۍ ونن یہِ چھِ سُنتِ مؤکدہ، أڑۍ ونن یہِ چھِ واجب۔ کۄس؟ قربٲنی۔ سنن ترمذی کھوٗلزیو تُہۍ، یِہوٚے سوال کوٚرُکھ عبداللہ ابن عمر رضی اللہ عنہس۔ سٲیلن کوٚر سوال، سأل سائل۔ سٲیلن کوٚر سوال۔ کٔمِس کوٚرُن سوال؟ عبداللہ ابن عمر رضی اللہ عنہ۔ فرمونس، أَهِيَ وَاجِبَةٌ؟ قربٲنی چھِ حض وٲجِب؟ وٕچھ جواب کیٛاہ دیُتنس۔ دوٚپنس، ضَحَى رَسُولُ اللَّهِ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ وَالْمُسْلِمُونَ۔ پرٛژھن والہِ، بہٕ چھُسے ونان، مےٚ چھُ وٕچھمُت قربٲنی کران محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ وٕچھِم تِمن سۭتۍ قربٲنی کران مُسلمان۔ تتہِ اوس نہٕ یہِ سوالٕے، مےٚ وَن حض، یہِ چھا وٲجِب، یہِ چھا سُنت، یہِ چھا مُستحب؟ تِم کیٛاہ ٲسۍ کران کٲم؟ تِم ٲسۍ وٕچھان عمل کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسۍ نہٕ امہِ پتہٕ چٲنۍ تہٕ میٲنۍ پٲٹھۍ بہانہٕ ژھاران۔ یہِ چھا حض سُنت، یہِ چھا حض وٲجِب، یہِ چھا حض مُستحب؟ تِم ٲسۍ وٕچھان کانٛہہ تہِ عمل بجانان محمد رسول اللہ صلی اللہ علیہ وسلمس۔ تِمن اوس نہٕ ذہنس منٛز یہِ فطور کینٛہہ، کُنہِ جایہِ ما نیرِ اتھ گُنجٲیش، اگر نہٕ بہٕ یہِ کرٕ، بہٕ ہٮ۪کہٕ امہِ بغٲر تہِ مُسلمان روٗزِتھ۔ سٲیِل چھُ بیٚیہِ کران سوال، أَهِيَ وَاجِبَةٌ؟ ہتہٕ حض مےٚ وَن حض، یہِ چھا ضروٗری؟ فرمونس، أَلَا تَعْقِلُ؟ ژےٚ چھے نا عقلا وقلا کینٛہہ؟ بہٕ چھُسے نا ژےٚ جواب دِوان۔ ضَحَى رَسُولُ اللَّهِ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ وَالْمُسْلِمُونَ۔ اسہِ نِش کتہِ اوس یہِ پیمان، یہِ معیار؟ أسۍ ہٮ۪کہو پرٛژھِتھ محمد رسول اللہ صلی اللہ علیہ وسلمس، مےٚ وَن حض، یہِ چھا مُستحب، یہِ چھا سُنت، یہِ چھا فرض؟ أسۍ ٲسۍ وٕچھان عمل کران محمد رسول اللہ صلی اللہ علیہ وسلم، أسۍ ٲسۍ پتہٕ کنۍ گژھان عمل پیرا۔ أسۍ دوٗرے یوٗتاہ، أسۍ چھِ پرٛٮ۪تھ کُنہِ چیٖزس منٛز گُنجٲیش ژھانڈان۔ اگر یہِ چیٖز میانہِ خٲطرٕ آسہِ ریلیکزیشن، بہٕ کرٕ ہا نہٕ یکھ عمل تہِ، بہٕ کرٕ ہا نہٕ یکھ عمل تہِ، بہٕ کرٕ ہا نہٕ یکھ عمل تہِ کینٛہہ۔ نتیٖجہٕ درٛاو، سون دیٖن گوٚو کنفاین دۄن ترٛٮ۪ن چیٖزن سۭتۍ۔ سٲنِس دیٖنس روٗز نہٕ سۄ تصویٖر کینٛہہ، یۄس تصویٖر ترٲیِتھ گٔیاو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت انس بن مالک چھُ ونان رضی اللہ تعالیٰ عنہ، فرماوان پننٮ۪ن یارن، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ دُنیا منٛز نیرنہٕ پتہٕ، فرمان، انکم لتعملون اعمالا ہی ادق من الشعر۔ ہتا از ہا چھُس بہٕ لبان، صحابن ہُنٛد چھُ وُنہِ دور، از ہا چھُس بہٕ لبان مُسلمان کینٛہہ عملہٕ تِم کران، تِمن نِش چھُنہٕ یِمن عملن مسوالُک ہیوٗ تہِ وزن کینٛہہ۔ مگر اگر أسۍ وٕچھون کانٛہہ اتھ عملہِ منٛز در زمانۂ محمد رسول اللہ صلی اللہ علیہ وسلم، أسۍ ٲسِن وٕچھان کہِ یہِ شخص چھُ ہلاکتس ووتمُت۔ ووٚنہس کیٛاہ؟ دوٚپنکھ، اگر اسہِ منٛز کانٛہہ ترٛایہِ ہے در زمانۂ محمد رسول اللہ صلی اللہ علیہ وسلم گۄڈو بۄن یزار، أسۍ ٲسِن دپان، یہِ چھُ ہلاکتس۔ اسہِ نِش چھا اتھ عملہِ کانٛہہ وزن؟ چھُ سا؟ تھوڑا کٔرۍزیو غور تُہۍ۔ اگر اسہِ نِش سون پتلون آسہِ گۄڈو بۄن، اسہِ چھا باسان بہٕ چھُس کانٛہہ غٲر شرعی حرکت کران؟ باسان چھا؟ حضرت انس بن مالک چھُ ونان رضی اللہ تعالیٰ عنہ، اگر أسۍ یِہے عمل وٕچھون کانٛہہ کران در زمانہ محمد رسول اللہ، اسہِ اوس باسان یہِ انسان چھُ ہلاکتس۔ تِم کوٗتاہ رٲچھ ٲسۍ کران اسوہ کاملہ حض جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ چھَنہٕ کتھٕے، تتہِ آسہِ ہا کانٛہہ ریش کاسن وول، یہِ چھا مُمکِن؟ ریش کاسن وول لٔبِہو نہٕ تۄہہِ کانٛہہ صحابی در زمانہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ وٕچھو أسۍ، اسہِ کیٛاہ کوٚر پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِس طریٖقے مبارکہس۔ سون پرٛٮ۪تھ کانٛہہ چیٖز بدلیو، ایوٕن دو کہِ ذِکرِ ہُنٛد طریٖقہٕ تہِ بدلیو۔ آز چھِ اللہ تعالیٰ ہٕے بہتر زانان، آز چھِ یِوان لایٹ بنٛد کرنہٕ، پتہٕ چھِ یِوان کلن ٹاس دِنہٕ، پتہٕ چھِ نٔوٕے ذِکرا آمٕژ کرنہٕ، ہو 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 ہو۔ یِم چھِ ونان، أسۍ ہسا چھِ بدل اکھ جماعت اکھ، یہِ چھنہٕ قرآن سنت سۭتۍ ثٲبت کینٛہہ، اتھ ہسا چھُ بدل اکھ طریٖقہ اکھ، گوہر شاہی فقرہ۔ کس فقرہ؟ گوہر شاہی فقرہ۔ تِہنٛدِ خٲطرٕ چھنہٕ نماز وماز ضروٗری کینٛہہ۔ کۭژاہ فکر چھِ، تہِ چھُ اللہ تعالیٰ بہتر زانان۔ میانیو عزیزو تہٕ میانیو شفیقو، مےٚ کُن تھٲیِو تُہۍ توجہ۔ کُس پکہِ پتہٕ پتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم؟ لمن کان یرجو اللہ۔ یِمن پژھ مےٚ چھُ اللہ تعالیٰ ہس کُن رجوع کرُن، بہٕ یِم کھڑا کرنہٕ۔ اور پتہٕ یی مےٚ کامیٲبی خٲطرٕ یہِ چیٖز پرٛژھنہٕ، ژٕ پوٚککھا پتہٕ پتہٕ، ژےٚ کوٚرتھا فالو جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ ییٚمۍ نہٕ پیغمبر کریم صلی اللہ علیہ وسلم عملی طور آسہِ فالو کوٚرمُت، تٔمۍ سٕنٛدِ خٲطرٕ چھُ قرآن مجید ونان۔ مےٚ کُن تھٲیزیو خیال۔ آز چھُ حجُک تہِ سیٖزن۔ شخص درٛاو، یا درٛاو یہِ عمرہ کرنہِ، یا درٛاو یہِ حج کرنہِ۔ مگر مسلہٕ آو پرٛژھنہٕ امام مالکس۔ کٔمِس؟ امام مالک رحمت اللہ۔ امام مالک رحمت اللہ علیہ چھُ ونان، فرمان چھُس، من این احرم، مےٚ وَن تہٕ احرام کتہِ پٮ۪ٹھ لاگہٕ بہٕ؟ أمِس اوس یُن مدینہ پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ مدینہ پٮ۪ٹھ۔ مدینس کُس چھُ میٖقات؟ ذوالحلیفہ۔ دوٚپنس، ہے، احرام گوٚو گنٛڈُن ذوالحلیفہ پٮ۪ٹھ۔ وٕچھِو اسوہ کاملہ کیٛاہ گوٚو۔ یہِ شخص ووٚتھُس، دوٚپنس، انی ارید ان احرم من مسجد النبوی۔ مےٚ چھُ یُہُس ارادٕ کوٚرمُت، یُہُس گنٛڈے بہٕ احرام مسجد نبوی پٮ۪ٹھ۔ مسجد قبر رسولس نِش صلی اللہ علیہ وسلم۔ ارادٕ چھا ٹھیٖک کِنہٕ غلط؟ ارادٕ چھُنہ ٹھیٖک، مگر امام مالک چھُ اسوہ حسنہ زانان، سُہ ما دی فتویٰ، دَپٮ۪تھ ژٕ گنٛڈ مسجد نبوی پٮ۪ٹھ۔ اگر آز تہِ وَنہِ اَسہِ کانٛہہ، بہٕ چھُس یژھان پھلٲنۍ قبرِ پٮ۪ٹھ حجس نیرُن، اگر أسۍ دَپوس یہِ چھُنہٕ جٲیز کینٛہہ، سُہ کیٛاہ دَپہِ اورٕ؟ تُہۍ چھِو نا بد اعتقاد، تُہنٛدِ خٲطرٕ چھُنہٕ جٲیز۔ یہِ چھُ وَنان بہٕ گنٛڈٕ قبرِ رسول پٮ۪ٹھ صلی اللہ علیہ۔ پرٛژھان کٔمِس چھُ؟ امام مالک رحمۃ اللہ۔ امام مالک چھُ وَنان، قال لا تفعل، انی اخشی علیک الفتنہ۔ میون چھُے مشورٕ، قبرِ رسول صلی اللہ علیہ وسلم پٮ۪ٹھ، مسجد نبوی پٮ۪ٹھ گٔنٛڈۍ زِ نہٕ احرام۔ مےٚ چھُے ژےٚ متعلق خوف، ژےٚ گوٚژھُے نہٕ عذاب کرُن پروردگار۔ کیٛاہ گوٚژھُے نہٕ کرُن؟ دوٚپنَس، وأی فتنة ھذا؟ کٲشِر پٲٹھۍ اگر بہٕ اَتھ تشریح کرٕ، تۄہہِ ترِ فِکرِ۔ تُہۍ چھِو زیادٕ وۄنۍ سَنان، اَتھ منٛز کیٛاہ فتنہٕ عذاب؟ بہٕ چھُس یژھان کینٛہہ میٖل برونٛٹھٕے کیٛاہ گنٛڈُن؟ احرام۔ تُہۍ چھِو زیادٕ وۄنۍ کشان۔ تُہۍ چھِو دپان، نسا ہے، پرٛٮ۪تھ کُنہِ عملہِ گژھِ آسُن پیغمبر کریم صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ۔ بہٕ چھُس یژھان 2-5 میٖل برونٛٹھٕے احرام گنٛڈُن، تہٕ اتھ منٛز کیٛاہ فتنہٕ، اتھ منٛز کیٛاہ عذاب، اتھ منٛز کیٛاہ وایلیشن، اتھ منٛز کیٛاہ بغاوت، اتھ منٛز کیٛاہ سرکشی؟ تھوڑا کٔرۍزیو تُہۍ غور۔ اتھس توٚر فکرِ، جاے تہِ چھِ مُقرر، تعداد تہِ چھُ مُقرر، جنس تہِ چھُ مُقرر، کیفیت تہِ چھِ مُقرر، اور ایام تہِ چھِ مُقرر، وقت تہِ چھُ مُقرر۔ اگر أکِس چیٖزس منٛز ادل بدل گوٚو، اگر تعدادس منٛز ادل بدل گوٚو، عمل مۄکلے۔ اگر جنسس منٛز ادل بدل گوٚو، عمل مۄکلے۔ اگر میٖقاتس منٛز ادل بدل گوٚو، جایہِ منٛز ادل بدل گوٚو، عمل مۄکلے۔ مثلاً، اورنہالیُک چھُ یُہُس درٛامُت حجس، أمۍ چھُ سۄمبرومُت 40 ؤرین 10 10 رۄپیہِ، 1000 1000 رۄپیہِ، یہِ چھُ گوٚمُت زس منٛز اتھ قٲبِل کہِ یہِ گوٚو حجس۔ وۄنۍ چھُ یہِ دپان، بہٕ چھُس جوان تہِ، طاقتور تہِ، سٲری چھِ وٕنیُک تام گٔمٕتۍ طوافس منٛز کران ستھ چکر، خبر 40-60 وُہٕرۍ گوٚو مےٚ طاقت۔ بہٕ چھُس یژھان وۄنۍ بہٕ کرٕ نہٕ ستَے چکر کینٛہہ، بہٕ کرٕ نو چکر۔ أمِس آوا طواف؟ اہن حظ، أمۍ ہُرٲے زٕ چکر، ستَے چھِ، أمۍ ہُرٲے زٕ، أمِس کیٛازِ آو نہٕ؟ دٔپِو، تعداد تہِ چھُ مُقرر، تعدادس تہِ ہٮ۪کو نہٕ اورٕ یورٕ کٔرِتھ۔ یِہوٚے گٔے شریعت، یِہوٚے گوٚو سوٚتھ، شریعتُک سوٚتھ۔ یعنی أسۍ ہٮ۪کو نہٕ سوٚتھ ژٔٹِتھ۔ سوٚتھ دِنہٕ وول کُس چھُ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرموو، ستَے چکر گوٚو اکھ طواف۔ کٔشیٖرِ ہُنٛد کیٛاہ چھُ؟ چیٖنُک گٔژھتن۔ اگر تٔمۍ چکر کوٚر کم یا زیادٕ، أمِس یی نہٕ طواف مُجرا۔ بیٚیہِ چھُ چکر کرُن شروع حجرِ اسود پٮ۪ٹھ۔ اگر أمۍ حجرِ اسود پٮ۪ٹھ چکر کوٚر نہٕ شروع کینٛہہ، أمۍ کوٚر رُکنِ یمانی پٮ۪ٹھ چکر شروع، آسا؟ أمِس چھِ جاے تہِ مُقرر، جاے تہِ چھس مُقرر۔ بیٚیہِ چھُس کرُن أتھۍ طواف، یہِ زن کرِ ہے پتہٕ مسجدِ نبویس أنٛدۍ أنٛدۍ نٔژِتھ ستھ چکر، طواف یی سا؟ یہِ کتہِ چھُس کرُن؟ خانہ کعبس۔ بیٚیہِ چھُس کرُن ییٚلہِ أمِس طوافِ قدوم آسہِ، تتھ منٛز چھُ أمِس ضروٗری اضطباع تہِ کرٕنۍ تہٕ رمل تہِ کرٕنۍ۔ اگر نہٕ کوٚرُن، یہِ چھُس طریٖقہٕ محمد رسول اللہ۔ اضطباع تہِ کرٕنۍ، گۄڈٕنِکٮ۪ن ترٛٮ۪ن چکرن چھُس ہنا پکُن بتھ دورانہٕ چالہِ، چھُس نا پکُن؟ بیٚیہِ چھُس کرُن ستوٕنی چکرن چھُس تھاوُن پھیوٚک یَلہٕ۔ اگر پھیوٚک بنٛد تھووُن، طواف آسا؟ یِہوٚے چھُ دیٖن، یِہوٚے چھُ شریعت۔ امام مالک چھُس دپان، مےٚ چھُ ژےٚ متعلق خوف، ژےٚ گوٚژھُے نہٕ عذابس منٛز کرُن مبتلا ذاتِ پاکہِ حضرت اللہ۔ ییٚتہِ ووت 1447 ہجری وٕنکیٚنس۔ ٹچنگ 750 ؤری گٔے کٔشیٖرِ منٛز تہِ دیٖن وٲتمٕتِس۔ گۄڈٕنیتھ اوٚن دیٖن یور عبدالرحمان شاہی بلبلن، سٲری پٔرِو رحمت اللہ۔ عبدالرحمان شاہی بلبلن اوٚن 30-35 ؤرین ییٚتہِ پننہِ محنت سۭتۍ ییٚمہِ دیٖنُک یہِ مِزاج۔ بنٲے أمۍ واریاہ مُسلمان۔ اَمہِ پتہٕ آو امیر کبیر میٖر سید علی ہمدانی، سُہ آو ترٛیٚیہِ لٹہِ۔ تَمہِ پتہٕ آو تٔمۍ سُنٛد نیٚچوٗ میٖر محمد ہمدانی، سٲری پٔرِو رحمت اللہ۔ مےٚ ووٚن جامع اہل حدیث شیر باغس منٛز تہِ، تۄہہِ تہِ ونہو بہٕ۔ یِم ییٚتہِ خانقاہ وغیرہ چھِ بنامژٕ، یِم چھِ بنامژٕ أمی، أمۍ سٕنٛدۍ نیٚچی، امیر کبیر میٖر سید علی ہمدانی رحمت اللہ سٕنٛدۍ نیٚچی۔ یِم خانقاہ چھِ تٔمی بنامژٕ۔ سُہ اوس 22 وُہُر تَمہِ ساتہٕ، ییٚمہِ ساتہٕ سُہ یور آو۔ کُس؟ میٖر محمد ہمدانی رحمت اللہ علیہ۔ وۄنۍ ہیٚتِن گژھٕنۍ 750 ؤری۔ 750 ؤرین تہِ چھَنہٕ وٕنہِ ذِکِر تگان اَسہِ کرٕنۍ کینٛہہ۔ ییٚلہِ أسۍ ذِکِر کرو، تُہۍ وٕچھِو مسجدن منٛز کِتھ پٲٹھۍ چھِ ذِکِر یِوان کرنہٕ۔ دپوکھ، اللہ اکبر پتہٕ چھُ استغفر اللہ، استغفر اللہ، استغفر اللہ۔ صرف چھُ استغفر اللہ، استغفر اللہ، استغفر اللہ۔ اگر العظیم اتھ ہُرو، یی نہٕ ذِکِر۔ مےٚ کُن تھٲیزیو خیال۔ لفظ کیٛاہ چھُ؟ استغفر اللہ، استغفر اللہ، استغفر اللہ۔ نہ حظ مولوی صٲب، الفاظ چھِنا رٕتۍ، العظیم، الفاظے چھِ رٕتۍ۔ تیٚلہِ کیٛاہ دِمو ہُمِس جواب یُس بانگہِ منٛز پران، اشہد ان علی ولی اللہ؟ بہٕ چھُس گوٲہی دِوان، حضرت علی رضی اللہ تعالیٰ عنہ چھُ اللہ تعالیٰ سُنٛد ولی۔ الفاظ چھا غلط؟ مگر أسۍ کیازِ چھِنہٕ یہِ کران برداشت؟ تُہۍ کٔرِو غور، دٔپِو، اتھ بانگہِ ہٕنٛزِ مالہِ منٛز چھُنہٕ یہِ پھوٚل سجومُت محمد رسول اللہ۔ یہِ پھوٚل چھُ یتھ یورٕ ژاننہٕ آمُت۔ اتھ منٛز یِم پھٔلۍ چھِ، تِم چھِ اللہ اکبر ژورِ لٹہِ، اشہد ان لا الہ الا اللہ دۄیہِ لٹہِ، اشہد ان محمد رسول اللہ، حی علی الصلاۃ، حی علی الفلاح، اللہ اکبر، اللہ اکبر دۄیہِ لٹہِ، لا الہ۔ اگر اتھ یورٕ بیٚیہِ کانٛہہ پھوٚل ژانہون، سُہ ٲسۍتن امہِ کھۄتہٕ حسین و جمیل، مگر یہِ ہُرروو اسہِ۔ یِہوٚے گوٚو بدعت۔ یِہوٚے کیٛاہ گوٚو؟ رسول اللہ صلی اللہ علیہ وسلمو چھُ دیُتمُت نمازِ پتہٕ استغفر اللہ، استغفر اللہ، استغفر اللہ۔ اگر اتھ ہُرروو العظیم، الفاظ چھِ رٕتۍ، مگر یہِ چھِ میٲنۍ اتھ منٛز مداخلت۔ کٔمۍ سٕنٛز؟ میٲنۍ مداخلت۔ یہِ بنہِ نہٕ وظیفہٕ کینٛہہ، یہِ بنہِ نہٕ ذِکر۔ کیازِ؟ أمۍ ہُرروو کٔمۍ سٕنٛدِس؟ محمد رسول اللہ صلی اللہ علیہ۔ امہِ پتہٕ اللہم انت السلام ومنک السلام تبارکت یا ذا الجلال والاکرام۔ کٔشیٖر کیٛاہ رلووُس منٛز؟ حینا ربنا بالسلام وادخلنا دار السلام۔ ہے، الفاظ حض رٕتۍ، مگر یِم چھِنہٕ اتھس تھٲومٕتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر ژےٚ یِم اتھس ترٲیِتھ، یِہوٚے کٔرٕتھ ژےٚ مداخلت۔ کتھ منٛز کٔرٕتھ مداخلت؟ دیٖنس منٛز۔ یہِ چھُے نہٕ پروردگارس قبوٗل۔ رۄب چھُے ونان، "وما آتاکم الرسول فخذوہ"، تِژٕے ہن رٔٹۍ زِ، ییٖژاہ ہن دی میون پیغمبر جناب محمد رسول اللہ۔ یِمو یہِ عمل آسہِ کٔرمٕژ، ڈیکس آسٮ۪کھ توٚرمُت نشان، یِمن کیازِ کرِ داخلِ جہنم پروردگار؟ یِمو آسہِ عمل کٔرمٕژ، مگر یِمن آسہِ نہٕ عملہِ منٛز پیغمبر کریم صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ روٗدمُت ملحوظ۔ یِمو آسہِ عمل کٔرمٕژ یا تہِ برادری وٕچھِتھ، یا تہِ 200 ؤری پرٛون طریٖقہٕ وٕچھِتھ، 300 ؤری پرٛون طریٖقہٕ وٕچھِتھ، یِمو آسہِ نہٕ لقد کان لکم فی رسول اللہ اسوۃ حسنہ زونمُت تہٕ عملومُت۔ گوٚبرۍ میٲنۍ تھاوان یاد۔ مگر عملایہِ کُس گۄڈٕنیُک صفت چھُ تِمن؟ سُہ مِن کیٛاہ گۄڈٕنیُک صفت؟ لمن کان یرجو اللہ۔ یِمن پژھ اسہِ چھُ رجوع کرُن در دربارِ حضرت اللہ۔ تتی میون نامہ اعمال چیک کرنہٕ، چیک کرنہٕ پتہٕ یی وٕچھنہٕ أمۍ سٕنٛز درود، أمۍ سٕنٛز ذِکر، أمۍ سُنٛد طواف، أمۍ سٕنٛز نماز، أمۍ سٕنٛز روزٕ، أمۍ سٕنٛز تلاوت چھا رلان با محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر رلیو تہٕ ییٖنس مارکس دِنہٕ، اگر نہٕ رلیو، أمِس یی پرٛٮ۪تھ کُنہِ عملہِ ضرب دِنہٕ۔ کیٛاہ یی دِنہٕ؟ اور یہِ عمل گژھِ بارگاہ الہیس اندر ضایع۔ یہِ کیٛاہ گژھِ؟ ضایع۔ یہِ چھُ میانہِ موضوعُک از لُبِ لُباب۔ گۄڈٕنیُک اپنایہِ سُہ یُس اللہ تعالیٰ ہس پٮ۪ٹھ آسہِ پژھ تھاوان۔ دوٚیِم، والیوم الآخر، ییٚمِس پژھ آخرتس چھُ بپا گژھن وول۔ اور آخرتس اندر چلہِ نہٕ، پروردگارا مےٚ وٕچھ مول یہِ کران، پروردگارا مےٚ وٕچھ بٕڈبب یہِ کران، پروردگارا مےٚ وٕچھ برادری یہِ کران۔ برادری ہُنٛد طریٖقہٕ چھُنہٕ چانہِ تہٕ میانہِ خٲطرٕ حجت، امام صٲبُن طریٖقہٕ چھُنہٕ چانہِ تہٕ میانہِ خٲطرٕ حجت، نہ چھُ مٲلۍ سُنٛد طریٖقہٕ تہٕ چانہِ تہٕ میانہِ خٲطرٕ حجت۔ چانہِ تہٕ میانہِ خٲطرٕ چھُ حجت محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر کریم صلی اللہ علیہ وسلم وٕچھ پننِس دورِ مبارکس اندر، زمانہ مبارکس اندر، مسجد نبویس منٛز تشریف فرما ٲسِتھ شخص اندر اژان تہٕ سلام گزاران تہٕ نماز پران۔ بخاری شریفُک، تۄہہِ چھُ بوٗزمُت، بہٕ پاو یادٕے یوت۔ اندر ژاو، سلام تہِ ہٮ۪کو کٔرِتھ۔ ییٚلہِ اندر اژو مسجد منٛز، تمہِ ساتہٕ کیٛاہ ہٮ۪کو؟ سلام تہِ کٔرِتھ، دُعا تہِ ہٮ۪کو پٔرِتھ۔ اور رسول اللہ صلی اللہ علیہ وسلم اوس آلریڈی تشریف فرما، یہِ آو سلام گُزٲرٕن تہٕ امہِ پتہٕ پجن رکٲژ جورا۔ ییٚلہِ رکٲژ پجن، امہِ پتہٕ آو بیٚیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، سلام گُزٲرٕن، فرموس، "ارجع فصل فإنك لم تصل"، گوٚبُر میون واپس گژھ، نماز دۄہراو، نمازٕے پٔرٕتھ نہٕ۔ أمۍ ٲس نماز، أمۍ پٔر بیٚیہِ دوٚیمہِ لٹہِ نماز، سلام کٔرٕن، فرموس، "واپس گژھ، نماز پَر میانہِ گوٚبرا، ژےٚ پٔرٕتھ نہٕ نمازٕے۔" یہِ گوٚو ترٛیٚیمہِ لٹہِ تہِ نماز پران، ترٛیٚیمہِ لٹہِ آو واپس، سلام کٔرٕن، فرموس، "واپس گژھ، نماز دۄہراو، نمازٕے پٔرٕتھ نہٕ۔" أمۍ ٲس نماز۔ دوٚپُن، "علمنی یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ یِژھٕے نماز تگان، تیٚلہِ ہیٚچھناوُم مےٚ کِتھ پٲٹھۍ چھِ نماز پرٕنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔" تِمن اوس ہیٚچھنُک شوق، اَسہِ چھُنہٕ ہیٚچھنُک شوق۔ نیران نیران تھٲیِو یاد، ابا بکر صدیق آو رضی اللہ تعالیٰ عنہ، "علمنی دعاء ادعوہ بہ فی الصلاۃ"، دعا ہیٚچھناوُم یا رسول اللہ صلی اللہ علیہ وسلم، یُس بہٕ نمازِ منٛز پرٕ، یُس بہٕ نمازِ منٛز منٛگہٕ، مےٚ ہیٚچھنٲیِو سُہ دعا۔ ہیٚچھنو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تشہدس منٛز ٲسۍ پران، "اللہم انی ظلمت نفسی ظلما کثیرا ولا یغفر الذنوب الا انت فاغفر لی مغفرۃ من عندک وارحمنی انک انت الغفور الرحیم۔" بہٕ کر چھُس آمُت، مےٚ ووٚن امام صٲبس زانٛہہ، وَلہٕ حظ ییٚلہِ بہٕ اَتھٕ زٕ چھُس گنٛڈان، مےٚ وَن تہٕ مےٚ کیٛاہ چھُ پَرُن، مےٚ وَن تہٕ رکوعس منٛز چھُ مےٚ عمرِ کوٚرمُت یاد سبحان ربی العظیم، دوٚیِم تسبیح ہیٚچھناو تہٕ مےٚ، ترٛیٚیِم تسبیح ہیٚچھناو تہٕ مےٚ، ژوٗرِم تسبیح ہیٚچھناو تہٕ مےٚ، ووٚنمُت چھا مےٚ زانٛہہ؟ ارکان کیٛاہ چھِ، واجبات کیٛاہ چھِ تہٕ سُنن کیٛاہ چھِ؟ بہٕ چھُسا اَتھ قٲبِل کہِ بہٕ ہٮ۪کہٕ دعویٰ کٔرِتھ بہٕ چھُس وفادار اُمتی؟ ہٮ۪کا بہٕ؟ یہِ چھِ لڑایہِ بغٲر تہٕ جھگڑٕ بغٲر۔ ییٚلہِ نہٕ مےٚ 50 وُہُر وٲتِتھ تہِ جنازُک دوٚیِم دُعا آسہِ یاد۔ اکھ دُعا کوٚر کٔشیٖرِ 750 ؤرین یاد، سُہ تہِ اوٚڑُے۔ سُہ تہِ کوٚرُن نہٕ برابر یاد۔ بہٕ کیٛاہ دعویٰ کَرٕ، یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی۔ اکھ دُعا کوٚرُن، "اللہم اغفر لحینا و میتنا و شاہدنا و غائبنا۔" اتھ ٲس لاسٹس أڑہن، سۄ ہن ہیٚچھنٲیی نہٕ أسۍ وٕنیُک تامَتھ۔ "اللہم لا تحرمنا اجرہ ولا تضلنا بعدہ۔" وۄنۍ یِم ییٚلہِ ییٚتہِ پٮ۪ٹھ یِم درسگاہ پیٚیہِ، از چھُنہٕ سُہ دور کینٛہہ۔ از چھُ اَسہِ پرٛٮ۪تھ کانٛہہ کوٗر کَرٕنۍ تیار، پرٛٮ۪تھ کانٛہہ لٔڑکہٕ کَرُن تیار، اُرن حالیُک پرٛٮ۪تھ کانٛہہ مول کَرُن تیار، موج کَرٕنۍ تیار۔ یہِ عظیٖم جامع بناونَس اندر، یہِ عظیٖم درسگاہ چلاونَس اندر، ییٚتہِ سلفی گوٚبرٕ سُنٛد تہِ چھُ رول، باقین ہُنٛد تہِ چھُ رول، تُہُنٛد تہِ چھُ رول، سارنٕے ہُنٛد۔ کٔرِن اللہ تعالیٰ یہِ خدمت پننہِ دربارُک قبوٗل۔ اَدٕ چھِ یَتھ جامع بناونَس تیٚلہِ شوٗب، ییٚلہِ ییٚتہِ ہفتہٕ وار وۄنۍ مستوٗراتن ہُنٛد تہِ آسہِ پروگرام، مردن ہُنٛد تہِ گژھِ ہفتہٕ وار اجتماع آسُن، تتھ منٛز گژھن سٲری ارکان شٲمِل آسٕنۍ۔ یہِ عذر وُذر مت أنۍ تو وۄنۍ، وۄنۍ حظ چھُس بہٕ برٛٮ۪سوارِ دۄہ تہِ آوُر، وۄنۍ چھُس بہٕ جمعہ دۄہ تہِ آوُر۔ کۭتِس کالس کرو أسۍ یہِ بہانہٕ، یہِ پنُن پان بچاونہٕ خٲطرٕ؟ ییٚتہِ زن چلہِ بہانہٕ، اسا حلقہٕ صدر چھُ یا مقٲمی صدر چھُ، أمِس ہٮ۪کہٕ بہٕ یہِ بہانہٕ ؤنِتھ۔ یُس حلقہٕ نہٕ رٮ۪تس منٛز اکھ میٖٹِنٛگ کرِ، سُہ کیٛاہ دعویٰ کرِ، بہٕ چھُس منہجِ سلفس وفادار؟ ہیٚکیٛاہ کٔرِتھ؟ تُہۍ چھِوا کران رٮ۪تہٕ واد میٖٹِنٛگ؟ الحمدللہ۔ ہفتہٕ وار اجتماع؟ 15 دۄہہِ، الحمدللہ، گوس بہٕ خۄش، الحمدللہ۔ یہِ کٔرنو قبوٗل پروردگار، تہٕ اتھ سلسلس اندر مزید أنِو انشاءاللہ العزیز، متحرک کٔرِہُن پنُن حلقہٕ۔ از باسے مےٚ تھوڑا کمزوری تہِ باسے مےٚ، کیازِ ییٚلہِ ییٚتہِ اجتماع اوس آسان، ییٚتہِ ٲس نہٕ تنکے کی جگہ یہاں پہ خالی نہیں ہوتی تھی، بھری پڑی ہوتی تھی۔ از باسیو مےٚ پننہِ جایہِ نہ کینٛہہ نتہٕ کینٛہہ کمزوری۔ بیٚیہِ ٲس آتھوار، ؤرکِنٛگ ڈے ما اوس؟ ییٚتہِ چھِنہ واریاہ انان بہانہٕ، دپان یہِ حظ اوس ؤرکِنٛگ ڈے۔ اسہِ کیٛاہ تھایے وۄنۍ؟ ہالیڈے۔ اسہِ تھایو نہٕ ؤرکِنٛگ ڈے، اسہِ تھایو ہالیڈے، یعنی چھُٹی ہُنٛد دۄہ۔ چھُٹی ہُنٛد دۄہ تہِ چھُ واریاہ کمزوری چھِ نظرِ یِوان۔ اتھ سلسلس اندر چھُ حلقس تہِ تھوڑا سام ہیٚنۍ۔ یہِ چھُ بٹیُنٛگ، قاضی گُنٛڈ، قٲضۍ گُنٛڈ حض ییٚتھٮ۪نس۔ یہِ تہِ چھُ الحمدللہ اتھ سلسلس اندر واریاہن جوانن پٮ۪ٹھ مشتمل۔ بٹِنٛگِس چھِ الحمدللہ پنٕنۍ اکھ تاریخ اکھ، اونہٲلِس تہِ گوٚو وۄنۍ واریاہ وقت۔ یہِ حلقہٕ گژھِ نموٗنہٕ آسُن انشاء اللہ العزیز۔ ییٚتہِ گژھِ پرٛٮ۪تھ کانٛہہ پروگرام شاندار تہٕ جاندار صوٗرتس اندر نظرِ یُن۔ تۄہے چھُ وۄنۍ تربیت تہِ ییٚتہِ ییٚتھۍ حلقس اندر۔ یہِ حلقہٕ چھُ وۄنۍ واریاہ زیادٕ ذمہٕ دار، کیازِ وۄنۍ یِم 600 بچہٕ تہٕ بچی چھِ پران، تِم کوٚت یِن وۄنۍ پرنہِ؟ یتھ حلقس اندر، حلقے بٹنگ گُہس اندر۔ وۄنۍ کۭژاہ ذمہٕ دٲری چھِ تۄہہِ، تہِ چھِو تُہۍ میانہِ کھۄتہٕ زیادٕ بخوٗبی زانان۔ بہٕ تھاوٕ وۄمید انشاء اللہ العزیز یہِ سورُے علاقہٕ گژھِ مزید متحرک گژھُن یہِ منہج برونٛہہ پکناونس اندر۔ یہِ مسجد چھِ واریاہو الحمدللہ پننہِ محنت شاقہ کٔرِتھ تعمیٖر کٔرمٕژ، یتھ نَیہِ سر 10-20 لچھ رۄپیہِ لاگنہٕ چھِ آمٕتۍ، یتھ منٛز 15 لچھ رۄپیہِ الحمدللہ ییٚتہِ کیوٕے مُسلمانو چھِ برداشت کٔرِتھ یتھ مسجدِ واریاہ زیادٕ خدمت انجام دِژمٕژ۔ باتھ روٗم وٕچھِتھ تہِ گوٚو انسان خۄش، باقٕے چیٖز وٕچھِتھ تہِ گوٚو انسان خۄش۔ وۄنۍ چھِ انشاء اللہ العزیز یہِ علمی طور مزید استحکام اننٕچ ضروٗرت، کیازِ اللہ تعالیٰ ہن چھِ وۄنۍ تۄہہِ سورسز تہِ دِتمٕتۍ، رب العالمیٖنن چھِ تۄہہِ افراد تہِ دِتمٕتۍ، رب العالمیٖنن چھِ تۄہہِ وۄستاد تہِ دِتمٕتۍ، رب العالمیٖنن چھُ تۄہہِ پوٹینشل تہِ دیُتمُت، رب العالمیٖنن چھُ تۄہہِ بچہِ تہِ دِتمٕتۍ، بچی تہِ دِتمٕتۍ۔ قریباً چھِ 200-250 بچہِ تہٕ بچی یِم زن ییٚتہِ مستفید چھِ گژھان الحمدللہ۔ تِمن چھِ کٲم ہیٚنۍ، تِمن چھِ نظر گُزر تھاوٕنۍ۔ مزید چھُ چار چاند لگاونس منٛز یہِ حلقہٕ انشاءاللہ محنت کرنُک ذمہ دار۔ بہٕ تھاوٕ وۄمید کہِ انشاءاللہ یِمن میانٮ۪ن الفاظن پٮ۪ٹھ گژھِ سورُے حلقہٕ عمل پیرا انشاءاللہ۔ رب العالمین کٔرِن ییٚمہِ علاقہٕ کٮ۪ن بیمارن شفا، ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا، بے اولادن کٔرِن اولاد صالح عطا۔ پروردگار کٔرِن بے روزگارن رُت روزگار عطا۔ رب العالمین کٔرِن سارنٕے ہم تہٕ غم دوٗر، پریشٲنی دوٗر۔ رب العالمین کٔرِن قرض دارن ہٕنٛدِس قرضس نکھٕ۔ نازُک پیشس سۭتۍ یِم میٲنۍ عزیز شفیق ییٚتِکۍ ڈرائیور بٲے چھِ وابستہٕ، چاہے لانگ ڈرائیوری یا شارٹ ڈرائیوری چھِ کران، تِمن کٔرِن تتھ اندر پنٕنۍ رٲچھ تہٕ حفاظت۔ پروردگار، حٲدثاتو تہٕ وٲرِداتو نِش دِنکھ نجات، پرٛٮ۪تھ کُنہِ ساتہٕ کٔرنکھ پنٕنۍ تایید و نصرت رب کائنات۔ اللہ تعالیٰ ہیٚیِن ییٚمہِ درسگاہ کٮ۪ن بچن بچین، ییٚمہِ حلقہٕ کٮ۪ن بچن بچین ہیٚیِن دیٖنٕچ کٲم۔ پروردگار، یتھ حلقس کٔرِن اللہ تعالیٰ دِن دُگنی رات چُگنی ترقی عطا۔ ییٚمہِ علاقہٕ کٮ۪ن تمام مُسلمانن ہٕنٛز خدمت کٔرِن پننہِ دربارٕ قبول رب کائنات۔ یِم وٕنکیٚنس خدام بٔنِتھ چھِ، یِمن مُمِد و مددگار چھِ، تۄہہِ سارنٕے ؤلنو عزتُک دستار، وقارُک دستار، کامیٲبی تہٕ کامرٲنی ہُنٛد دستار۔ یہِ مسجد بناونس اندر، یہِ درسگاہ چلاونس اندر یِمو وٕنیُک تامتھ خدمت چھِ کٔرمٕژ، یتھ اندر مشتاق احمد سلفی چھُ سرِ فہرست اکھ ناو، رب العالمین کٔرِن تٔمۍ سٕنٛز خدمت تہِ قبول۔ یِمن بچن تہٕ باقین یِم ییٚتہِ وٕنکیٚنس امام چھِ، خطیب تہِ چھِ، یہِ چھِ اسہِ سعادت۔ خطیب تہِ چھُ ییٚتہِ اسہِ پننے ہمسایگی ہُنٛد الحمدللہ مصدق فیاض صٲب، رب العالمین ہیٚیِن تٔمِس تہِ خدمت تہٕ بیٚیہِ کٔرنس اللہ تعالیٰ مزید تتھ علمس اندر برکت عطا۔ تُہنٛدٮ۪ن بچن، سانٮ۪ن بچن تہِ ہٲیِن دیٖنُک بہار، بیٚیہِ ہٲینکھ عملہِ ہُنٛد بہار، تقوہُک بہار۔ رب العالمین کٔرِن یِم سٲری لمحات پننہِ دربارٕ قبول، یِم یتھ علاقس منٛز وٕنیُک تامتھ چھِ ییٚمہِ خدمت خٲطرٕ آیتن ٲسمٕتۍ تہٕ وٕنکیٚنس چھِ عالمِ برزخس اندر، قبر کٔرنکھ پرنور، لحد کٔرنکھ پرنور، قبرن تنگی تہٕ تاریکی نِش دِنکھ نجات۔ یِم وٕنکیٚنس خدام بٔنِتھ چھِ، یِم سٲنۍ لمحات تہِ کٔرِن پننہِ دربارٕ قبول۔ سانٮ۪ن اسلافن کٔرِن مغفرت، سانٮ۪ن تمام گوٚبرن کٔرِن ہدایت، بیٚیہِ کٔرِن اللہ تعالیٰ اسہِ سارنٕے مُسلمانن ہٕنٛز یہِ سعی تہٕ کوٗشش پننہِ دربارٕ قبول۔ امیُک خیر تہٕ نعم البدل کٔرِن دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ تحصیل جمعیتس تہِ کٔرِن اللہ تعالیٰ کامیٲبی تہٕ کامرٲنی عطا، ضلع جمعیتس تہِ، مرکزی جمعیتس تہِ۔ پگاہ چھُ اسہِ گرینڈ بلڈ ڈونیشن یہِ حض یہِ کیمپ کوٚرمُت انعقاد ود کولیبریشن GMC Anant ناگ، یُس پگاہ 11 بجے شروع گژھِ اشاجی پورہ عیدگاہس منٛز۔ اگر یژھان آسہِ تتھ اندر کانٛہہ بلڈ پوینٹ ڈونیٹ کرُن، ییٚتیُک تہِ کانٛہہ مُسلمان، تہٕ سُہ تہِ ہیٚکہِ تتھ اندر شرکت کٔرِتھ۔ بِہِتھ۔ انشاءاللہ العزیز، پگاہ أنۍزیو تُہۍ تشریٖف، تاکہِ أسۍ گژھو یہِ بلڈ ڈونیشن کیمپ کامیاب و کامران بناونس اندر پنُن کلیدی کردار اختیار کران۔ یِم تہِ چھِ کامہِ، تہٕ ساروی کھۄتہٕ عظیٖم کٲم چھِ، سۄ گٔے اَسہِ دعوت الی اللہ۔ تتھ اندر روٗزِو سرگرم عمل انشاءاللہ العزیز۔ اتھ اندر کٔرِو سٲری پنٕنۍ شرکت تہٕ بیٚیہِ کٔرِو پنُن رول نِباونٕچ کوٗشش۔ وآخر دعوانا ان الحمد للہ رب العالمین۔